بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم مصطفى محمد. اللهم صل على محمد وآل محمد وعجل فرجهم. وعلى أهل بيته الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. یہِ مجلس چھُ بعنوانِ مجلسِ چہلم۔ یہِ حقیٖقت بیٚیہِ اَکہِ لَٹہِ یاد کرنہٕ خٲطرٕ کہِ قانوٗنِ خۄداوندِ مُتعال چھُ کُلُّ نفسٍ ذائقة الموت، یُس تہِ یَتھ دُنیاہَس منٛز آو، أمِس چھُ ییٚتہِ نیرُن۔ تہٕ یہِ قانوٗن مدِ نظر تھٲیِتھ چھُ أسۍ تہِ یِم ییٚتہِ نَس بِہِتھ چھِ، آز نہٕ، پگاہ نہٕ، کٲلۍ کٮ۪تھ نہٕ، وٕہٕرۍ نہٕ، 10 وٕہٕرۍ، اَسہِ تہِ چھُ ییٚمہِ دُنیا منٛزٕ نیرُن۔ تہٕ تَتھ حقیٖقتَس کُن گژھُن یۄس اِنکار ناپذیٖر چھِ۔ تَتھ دُنیاہَس کُن گژھُن کہِ یُس بہرحال پرٛٮ۪تھ أکِس تور گژھُن چھُ، تہٕ یُس حقیٖقی اَکھ، یا أسۍ وَنو، ابدی زِندگی اِنسان سٕنٛز چھےٚ۔ عقل اگر أسۍ استعمال کرو، عقل چھِ اَسہِ یہِ حُکُم دِوان کہِ یوٚت گژھُن چھُ، تَمِچ تیٲری گژھِ گژھن برونٛٹھ کرٕنۍ۔ تہٕ یہِ حقیٖقت یۄس قرآن بعنوانِ قانوٗن فرماوان چھُ اَتنَس کہِ کُلُّ نفسٍ ذائقة الموت، پرٛٮ۪تھ أکِس چھُ یہِ موتُک مَزٕ وٕچھُن، یا کُلُّ مَنْ عَلَيْهَا فَانٍ، پرٛٮ۪تھ کُنہِ چیٖزَس چھُ فنا گژھُن۔ تہٕ یہِ احادیٖثَن ہٕنٛدِس روشنی منٛز کہِ پَتہٕ چھُ بیٛاکھ دُنیا، پَتہٕ چھُ تَتہِ حِساب و کِتاب، پَتہٕ چھِ زِندگی تَتہِ کَرٕنۍ۔ عقل سٲنۍ چھِ اَسہِ یہِ وَنان کہِ یوٚت تۄہہِ گژھُن چھُو، سُہ چھُ فنا ناپذیٖر، یعنی تَتھ چھُنہٕ پَتہٕ کُنہِ جایہِ ختم گژھُن کینٛہہ، سُہ چھُ اَکھ وسیع دُنیا اَکھ۔ تَمہِ خٲطرٕ کٔرِو تُہۍ یَتھ دُنیاہَس منٛز تیٲری۔ تہٕ ائمہ اطہار پننٮ۪ن احادیثن منٛز، پننٮ۪ن روایتن منٛز یہِ تہِ فرماوان کہِ، یا مشہوٗر و معروٗف حدیث از پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کہِ الدنیا مزرعة الآخرة، اگر تۄہہِ ٲخرتس منٛز ژھانٛڈُن چھُو کینٛہہ، تۄہہِ چھُ دُنیاہس منٛز گۄڈٕنٮ۪تھ تتھ پٮ۪ٹھ کٲم کرٕنۍ۔ یہِ ابدی زندگی حٲصِل کرنہٕ خٲطرٕ، بہتر زندگی حٲصِل کرنہٕ خٲطرٕ چھُ بہتر یہِ لۄکٕٹ زندگی بہتر گُزارٕنۍ۔ یہِ چھُ اکھ نُقطہٕ۔ چوٗنٛکہِ اَسہِ چھُنہٕ تَتھ زندگی نوٚو چیٖز کینٛہہ، یعنی أسۍ یُتھُے پگاہ مَرو، پَتہٕ تَتہِ واپَس وۄتھو، سۄ گژھِ نہٕ نٔو شروٗع کینٛہہ۔ سۄ چھِ ییٚمے زندگی ہُنٛد اِدامہٕ۔ آ، اثر چھُس ییٚمہِ زندگی ہُنٛد۔ اثر بین معنی کہِ یِژھ اَسہِ ییٚتہِ زندگی کٔرمٕژ آسہِ، تِژھٕے زندگی کَرن اَسہِ تَتہِ عطا۔ یہِ چھُ اکھ۔ دوٚیِم، یہِ دُنیا چھُ، یہِ گژھِ، پتہٕ بیٛاکھ دُنیا یِیہِ، یہِ چھُ اَسہِ میلان اسلام کیو تعلیٖماتو منٛز، چاہے قرآن ٲسِن، چاہے اہلِ بیتن ہٕنٛز روایت ٲسِن، چاہے سیرۂ رسول اکرم صلی اللہ علیہ وآلہ وسلم ٲسِن، کہِ تُہۍ چھِو خلق کٔرمٕتۍ خۄداوندِ مُتعالن، خۄداے سٕنٛزٕے حکوٗمت چھِ سٲرسٕے، خۄداے سُنٛدُے نظامٕے چھُ سورُے۔ ییٚمہِ ساتہٕ تُہۍ ییٚمہِ دُنیا گٔژھِو، تُہۍ گٔژھِو تَتھ جہانَس منٛز ییٚتہِ مالک یوم الدین چھُ پانے خۄدا۔ تتہِ بہترین جزا اننہٕ خٲطرٕ چھُ تۄہہِ ضروٗری یہِ زندگی یۄس تُہۍ یتھ دُنیاہس منٛز گُزٲرِو، یہِ گُزٲرِو تُہۍ تِتھ کٔنۍ، یِتھ کٔنۍ خۄداوندِ مُتعال یژھان چھُ۔ کیازِ پگاہ چھُ، ییٚلہِ أسۍ ییٚمہِ دُنیا گژھو، روزِ محشر یی، اَسہِ چھُ حساب دیُن۔ اَسہِ رَٹَن تَتہِ حسابَس، پرٛٮ۪تھ کانٛہہ مرحلَس رَٹَن حسابَس۔ خوب، حساب ہٮ۪ن تَتھ چیٖزَس، یہِ اَسہِ ییٚتہِ کوٚرمُت آسہِ۔ حساب ہٮ۪نہٕ وول چھُ خۄدا پانہٕ۔ اگر اَسہِ زندگی تِتھ کٔنۍ گُزٲرمٕژ آسہِ، یِتھ کٔنۍ خۄدایَن پانہٕ فرمومُت چھُ، حساب سون گژھِ آسان۔ یہِ وَنو نہٕ کہِ حساب نِش ترٛاوُن، نہ، حساب سون گژھِ آسان۔ کیٛازِ؟ ییٚمہِ ساتہٕ تہِ اَسہِ پرٛژھن کُنہِ چیٖزُک، اَسہِ آسہِ سُہ تِتھَے کٔنۍ کوٚرمُت، یِتھ کٔنۍ خۄدا وَنان چھُ۔ خوب، اَسہِ چھُنہٕ سخ چیٖز کینٛہہ۔ مُشکِل چھُ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ حساب لَگہِ تِمن چیٖزن، یِم اَسہِ ییٚتہِ کٔرمٕتۍ آسن پننہِ طور طریٖقس پٮ۪ٹھ۔ أسۍ ہٮ۪کو نہٕ تِمن جواب دِتھ تَتہِ، یا جواب آسہِ نہٕ پسنٛد تِمن، یِم خۄدایَن تورٕ سوٗزمٕتۍ چھِ۔ تہٕ یِم چھِ زٕ۔ ترٛیٚیِم نۄقطہٕ، اَسہِ چھِ یہِ پتہ کہِ یُس یہِ اسلام، بعنوانِ مُسلمان چھِ أسۍ، اسلام چھِ أسۍ مانان، یہِ اسلام چھُ اَسہِ اَکہِ زندگی ہُنٛد نقشہٕ دِوان۔ یعنی کُلہِ زندگی تُہۍ کِتھ کٔنۍ کٔرِو یہِ، تُہۍ کِتھ کٔنۍ زِندٕ روٗزِو، پننِس پانَس سۭتۍ کِتھ کٔنۍ، خۄداوندِ تبارک و تعالیٰ سۭتۍ کم حق و حقوٗق چھُو تۄہہِ، گَرِکٮ۪ن سۭتۍ کم حق و حقوٗق چھُو تۄہہِ، ہمساین سۭتۍ کم حق و حقوٗق چھُو تۄہہِ، باقٕے لُکن سۭتۍ کم حق چھُ تۄہہِ۔ یہِ چھُ اَسہِ بالکل واضح اِسلامَس منٛز۔ یعنی اَسہِ چھُ یِوان یہِ دِنہٕ، تُہۍ کِتھ کٔنۍ گُزٲرِو سۄ زندگی یۄس خۄدا پانہٕ یَژھان چھُ۔ یِم چھِ ترٛےٚ چیٖز۔ یِم ترٛےٚ چیٖز ٲسِتھ چھُ حق خۄدایَس اَسہِ حِساب ہیوٚن۔ اَسہِ چھِ کَرٕنۍ کوٗشِش سُہ دُنیا بہتر بَناونہٕ خٲطرٕ، یَتھ دُنیاہَس منٛز تِمَن تعلیٖماتَن پٮ۪ٹھ عمل کَرٕنۍ، یِم خۄدایَن اَسہِ دِژمَژٕ چھےٚ۔ حالانکہ مُختٔلِف چیٖز چھِ، چوٗنٛکہِ موتَس پٮ۪ٹھ کَتھ کَرٕنۍ، یہِ چھُ جان چیٖز۔ مثلاً موت یی، موت کیٛاہ گوٚو، یہِ چھُ اَصٕل چیٖز۔ مگر بالآخرہ اَسہِ چھِ موتہٕ پَتہٕ تہِ زِندگی گُزارٕنۍ۔ مسلہٕ چھُ یہِ، اگر أسۍ یَتھ عقیٖدَس قٲیِل گژھو کہِ أسۍ مَرو، مَرنہٕ پَتہٕ چھُنہٕ کِہیٖنۍ، اَسہِ چھُنہٕ کٕہٕنۍ تہِ مُشکِل۔ کانٛہہ روزِ یَتھ دُنیاہَس منٛز 70 ؤرِیَن، کانٛہہ روزِ 100 ؤرِیَس، کانٛہہ روزِ 50 ؤرِیَن۔ خوب، ییٖژاہ زِندگی چھَس، تیٖژاہ کٔرٕن، ووٚتھ تہٕ درٛاو۔ أسۍ یۄس وٕنکیٚس یہِ کوٗشِش کَران چھِ، یۄس أسۍ وٕنکیٚس تلاش کَران چھِ، یۄس أسۍ وٕنکیٚس یِمَن وَندٕ رٲژَن روتلہِ وۄتھان چھِ، وضوٗ کَران چھِ، نٮ۪ماز پَران چھِ، پَتہٕ یِم مُشکِلات وٕنکیٚس اَسہِ چھِ برونٛٹھ کَنہِ، تَمہِ پَتہٕ تہِ خۄداے سٕنٛز عبادت کَران چھِ، سُہ کَمہِ خٲطرٕ چھِ أسۍ کَران؟ چوٗنٛکہِ موتہٕ پتہٕ چھُ اکھ زندگی یِنہٕ وٲلۍ، ییٚتنَس نۄمَن چیٖزن اَسہِ حِساب پتہٕ دیُن، بیٚیہِ یِمن چیٖزن ہٕنٛدۍ جزا اَسہِ بکار لگن۔ أسۍ چھِ اَمہِ خٲطرٕ۔ تَمیُک مطلب گوٚو، اگر تۄہہِ پٔتۍ ہۄ زندگی بہتر کرٕنۍ چھو، بہتر چھُ یہِ زندگی اَصٕل پٲٹھۍ گُزارٕنۍ، سیوٚد تہٕ صاف أکِس جملس منٛز۔ اگر یہِ زندگی خۄداے سٕنٛدِس فرمٲیشاتن پٮ۪ٹھ گُزٲر، ہۄ زندگی گژھِ سہل۔ سورہ حجرات چھِ، حالانکہ اَسہِ چھِ مسٲیِل واریاہ کُلہِ اُمتِ مسلمس منٛز نہٕ کینٛہہ، بلکہِ اِنسٲنیتس منٛز۔ مگر تِم مسلہٕ چھِ تیٖتیٛاہ، مٲنۍ تو تُہۍ، لۄکٕٹۍ کہِ أسۍ چھِ تِم آلموسٹ اِگنور کران۔ أسۍ چھِ دَپان، یِم چھِنہٕ بٔڑۍ چیٖز، یِم گٔے ترٛاوٕنۍ، یہِ چھُنہٕ تیوٗت بوٚڑ مسلہٕ۔ أسۍ چھِ تِمن مسلن پٮ۪ٹھ سونٛچان کہِ یِم نہٕ سانٮ۪ن اَتھن منٛز چھِ کِہیٖنۍ۔ بعضی واریاہ مسٲیِل چھِ، أسۍ چھِ تِمن پٮ۪ٹھ بیٚہوان، بحث کران، گفتگو کران، در حالانکہ سانٮ۪ن اَتھن منٛز چھِنہٕ تِم۔ بعضی مسٲیِل چھِ، تِم چھِ سانٮ۪ن اَتھن منٛز۔ مثلاً، مےٚ چھِ زندگی پنٕنۍ گُزارٕنۍ، کینٛہہ چیٖز چھِ مےٚ اَتھس منٛز، یۄس مےٚ پنٕنۍ زندگی بہتر بنان، کینٛہہ چیٖز چھِم نہٕ اَتھس منٛز۔ بہٕ ہٮ۪کہٕ نہٕ، آ، کوٗشِش ہیٚکہِ حتی الوُس اِنسان کٔرِتھ۔ قرآنَس منٛز چھِ واریاہ تعلیٖمات۔ ساروی کھۄتہٕ بوٚڑ چھُ کہِ تُہۍ کِتھ کٔنۍ گُزٲرِو زندگی، کِتھ کٔنۍ، یہِ چھُ ساروی کھۄتہٕ مُہِم۔ سورہ حجرات چھِ، اِنشاء اللہ، یِم قرآن آسَن پَران، تِمو آسہِ پوٚرمُت۔ یِم نہٕ پَران آسَن، تِم پٔرِو۔ یہِ چھُ اخلٲقی خۄداے سٕنٛدِ نہٕ موعظٕ اَتھ سورہ حجراتس منٛز۔ سورہ حجراتس منٛز چھُ خداوند متعال فرماوان، یا ایھا الذین آمنوا، اعوذ باللہ من الشیطان اللعین الرجیم، یا ایھا الذین آمنوا اجتنبوا کثیرا من الظن ان بعض الظن اثم ولا تجسسوا ولا یغتب بعضکم بعضا ایحب احدکم ان یأکل لحم اخیہ میتا فکرہتموہ واتقوا اللہ ان اللہ تواب رحیم۔ أسۍ چھِ، یُس یہِ اِنسان چھُ، یہِ چھُ مُرکب مُختٔلِف اعضاوو نِش۔ یہِ تہِ چھُو تۄہہِ بوٗزمُت، حالانکہ یِم چھِ علماوو آسہِ ییٚتہِ تہِ فرمومُت، تۄہہِ تہِ چھُو بوٗزمُت کہِ پگاہ چھُ پرٛٮ۪تھ أکِس عضوَس جواب دیُن، پگاہ چھُ پرٛٮ۪تھ أکِس عضوَس الگ الگ عذاب رَٹُن، پرٛٮ۪تھ أکِس عضوَس۔ یعنی أمۍ عضوَن اگر سۄ کٲم کٔرمٕژ ٲس، ییٚمہِ خٲطرٕ یہِ بناومُت چھُ، تیٚلہِ چھُس نہٕ مسلہٕ۔ اگر نہٕ تہِ کٲم کٔرمٕژ ٲسٕن، ییٚمہِ خٲطرٕ بناونہٕ آمُت، أمِس چھُ عذاب، أمِس چھُ عذاب۔ حالانکہ یہِ آیہِ تھٲیِو تُہۍ مدِ نظر۔ رسول اکرم صلی اللہ علیہ وآلہ وسلم چھِ خطبہٕ فرماوان، یُس معروف چھُ تہٕ اکثر جاین چھُ قبل از ماہ رمضان یِوان یہِ سُہ خطبہٕ پرنہٕ۔ تَتھ چھُ ناو خطبہ شعبانیہ۔ ٲخری شعبان چھُ رسول اکرم صلی اللہ علیہ وآلہ وسلم ماہ مبارک رمضانٕچ فضیلت بیان کران۔ پتہٕ چھُ دِوان اَتھ منٛز اکھ لائحہ عمل، تۄہہِ کیٛاہ پزیو کرُن، کِتھ کٔنۍ، کم چیٖز پزنو کرٕنۍ، کم چیٖز۔ پتہٕ چھُ اَتھ منٛز اکھ فرماوان اکھ فراز اَمیُک اکھ جملہٕ، لوٗکو، واحفظوا السنتکم، پننٮ۪ن زبانن کٔرۍزیو رٲچھ۔ زبانن پننٮ۪ن کٔرۍزیو رٲچھ۔ یعنی ییٚلہِ مثال پیغمبر کینٛہہ چیٖز اِشارٕ کرِ، یہِ چھُ واریاہ ضروٗری آسان۔ تہٕ یہِ تہِ چھِ أسۍ زانان کہِ زبان چھِ واریاہ کٲم کران۔ زبان چھِ کٲنٛسہِ ہُنٛد دِل دُکھاوان تہِ، زبان چھِ کٲنٛسہِ ہُنٛد دِل بحال تہِ کران۔ أنٛدرٕ کیٛاہ آسہِ، سۄ چھِ دوٚیِم کَتھ۔ زبانہِ سۭتۍ چھِ واریاہ چیٖز گژھان، زبانہِ سۭتۍ چھِ واریاہ گۄناہ تہِ گژھان، تہٕ یِم واریاہ اثر ترٛاوان چھِ۔ وۄنۍ چوٗنٛکہِ أسۍ چھِ بعضی چیٖزن گٔمٕتۍ عٲدی، تِم چھِ سانہِ معاشرس منٛز، تِم چھِنہٕ زیادٕ، اہمیت چھَنہٕ تِمن کینٛہہ، لہذا چھِنہٕ تِم گۄناہ یِوان اَسہِ اَتھِ کینٛہہ، مگر تِم گۄناہ چھِ گژھان زبانہِ سۭتۍ۔ مثلاً، اَپُز وَنُن، اَپُز وَنُن، یہِ چھُ سٲنِس سٲرسٕے، یہِ وَنو نہٕ أسۍ فقط ییٚتہِ معاشرَس منٛز، نہ، کُلُّہُم، کُلُّہُم۔ اَپُز وَنُن چھُنہٕ تیوٗت بوٚڑ چیٖزا یِوان ماننہٕ، یہِ چھُ تیوٗت فراوان گژھان، تیوٗت کثرتس منٛز گژھان کہِ اَسہِ چھُنہٕ باسان اَمہِ اَپزٕ پتہٕ گٔژھۍ أسۍ توتہِ اَکہِ لَٹہِ پَرٕنۍ استغفر اللہ۔ خۄدایَن چھِنہ یہِ وَتھ تھٲومٕژ یَلہٕ۔ اگر تۄہہِ گۄناہ گوٚو، گۄناہ ییٚلہِ گوٚو، تُہُنٛد گژھِ کَرُن استغفار۔ تہٕ اگر تُہۍ جلدی استغفار کٔرِو، بہٕ بخشو یہِ گۄناہ۔ أسۍ چھِ وۄنۍ تیٖتۍ اَمِکۍ عادی گٔمٕتۍ، اَسہِ چھِ پَتہ أسۍ چھِ اَپُز وَنان، مگر أسۍ چھِنہٕ زٕہٕنۍ وَنان کہِ پروردگارا، گۄناہ گوٚو، وۄنۍ بخش۔ دوٚیِم، مثلاً، تہمت لاگٕنۍ کٲنٛسہِ پٮ۪ٹھ۔ تہمت چھُ اکھ خطرناک چیٖز، یعنی زِنا کھۄتہٕ تہِ بدتر۔ مگر یہِ چھُنہٕ، چوٗنٛکہِ یہِ چھُ عٲدی گوٚمُت، اَسہِ چھُ عادت گوٚمُت، اگر أسۍ کٲنٛسہِ پٮ۪ٹھ تہمت لاگو، یعنی تہمت، یعنی تٔمۍ چھُنہٕ سُہ کار کوٚرمُت کِہیٖنۍ، تٔمِس پٮ۪ٹھ، تٔمِس چھِ أسۍ دِوان تَمِچ تہمت۔ خۄدا چھُ وَنان، نہ، یہِ چھُ زِنا کھۄتہٕ بدتر۔ عادت چھُ گوٚمُت معاشرَس منٛز، لذا چھُنہٕ کانٛہہ استغفار کران کِہیٖنۍ۔ ترٛیٚیِم، غیبت۔ کٲنٛسہِ ہٕنٛز غیبت کرٕنۍ، یہِ تہِ چھُ خطرناک۔ مگر أسۍ چھِ عادی گٔمٕتۍ اَمِکۍ، عادت چھُ گوٚمُت اَمیُک۔ غیبتس منٛز، یعنی کٲنٛسہِ چھُ عٲب، تہمتس تہٕ غیبتس چھِ فرق۔ تہمتس منٛز چھُ، اگر کٲنٛسہِ أسۍ وَنو، مثلاً، أمۍ ہسا کوٚر یہِ، تٔمۍ آسہِ نہٕ تہِ کوٚرمُت کِہیٖنۍ، یہِ گٔے تہمت۔ بیٛاکھ گوٚو غیبت۔ غیبت گوٚو، تٔمِس منٛز چھُ یہِ عٲب، تٔمِس منٛز چھُ یہِ عٲب، مگر اسلام چھُنہٕ اجازت دِوان تُہۍ ؤنِو کُنہِ جایہِ، یہِ عٲب گژھِ نہٕ وَنُن کُنے جایہِ۔ خوب، یِم چیٖز چھِ اَسہِ عادت، لذا چھِنہٕ أسۍ یِمن پٮ۪ٹھ زیادٕ سونٛچان کِہیٖنۍ۔ یُس رسول اکرم صلی اللہ علیہ وآلہ وسلم ماہ مبارک رمضان کِس آغازس منٛز فرماوان چھِ، سُہ چھُ یِہوٚے فرماوان کہِ تُہۍ کٔرِو کٲم، یہِ زبان پنٕنۍ کٔرِوُن، رٔٹِوُن، اتھ کٔرِو حفاظت۔ کیازِ؟ یِم تۄہہِ آرام سان کامہِ کران چھِو، یِمے بنن بٲعث کہِ ماہ مبارک رمضان چہِ برکت یِنو نہٕ تۄہہِ کِہیٖنۍ۔ بالآخر اَسہِ چھُ ماہ رمضان، روزدار چھِ، أسۍ چھِ روزدار۔ خوب، زبانہِ کیٛاہ درٛاو، اوکُن چھُنہٕ اَسہِ کِہیٖنۍ۔ تہٕ اَسہِ چھُ کِتابَن منٛز، یِم اَسہِ علوٗمِ حدیٖث چہِ کِتاب چھِ، تَتھ منٛز چھُ بابٕے، یعنی اَکھ چیپٹرٕے اَکھ، باب السکوت یا باب الصمت، سکوت۔ کَتھٕ کَرنُک چھُنہٕ کینٛہہ، ژھۄپہٕ کَرنُک چھُ۔ تَتھ منٛز چھُ لیکھِتھ، اگر ہسا کانٛہہ، یُس یہِ سکوٗت، یُس یہِ ژھۄپہٕ چھِ، خاموشی چھِ، یہِ ہسا چھِ جنتہٕ کیو دروازو منٛز اکھ دروازٕ۔ اَمیُک مطلب کیٛاہ گوٚو؟ یُس ژھۄپہٕ زیادٕ کَرِ، تٔمِس چھِ چانسِز زیادٕ جنتَس گژھنَس۔ یُس زیادٕ کَتھٕ کَرِ، امیر المومنین علیہ الصلوۃ والسلام فرماوان، "اذا تم العقل نقص الکلام"۔ ییٚمہِ ساتہٕ عقل کٲمِل چھِ گژھان، ییٖژاہ عقل کٲمِل چھِ گژھان، تیٖژاہ چھُ کلام کم گژھان۔ کیٛازِ ییٚمِس عقل برابر چھِ یِوان، سُہ چھُ گۄڈٕ سونٛچان۔ یُس سونٛچہِ، سُہ چھُنہٕ کلام کران۔ یہِ چھُ واریاہ۔ یِم بُزرگ آسنو تۄہہِ، تِم آسیو وٕچھمُت، یِم بٔڑۍ بٔڑۍ علماء یِم چھِ، یِم چھِنہٕ زیادٕ کَتھٕ کران، یِم واریاہ کم کَتھ کران۔ کیٛازِ کَتھ کرنہٕ برونٛٹھ چھِ یِم 10 لَٹہِ سونٛچان۔ یِم چھِنہٕ سٲنۍ پٲٹھۍ سونٛچنَے ژھٕنان کَتھ کٔرِتھ کِہیٖنۍ۔ الصمت کنز من کنوز الجنہ۔ ژھۄپہٕ چھِ جنتہٕ کیو خزانو منٛز اکھ خزانہٕ۔ وباب من ابواب الجنہ، بیٚیہِ چھُ دروازٕ جنتہٕ کیو دروازو منٛز۔ بعضی رٮ۪وایت چھِ یِتھ کٔنۍ کہِ ییٚلہِ بنی اسرائیلن ہٕنٛدۍ عباد، عباد گوٚو یُس واریاہ عبادت کرِ، ییٚلہِ پیغمبر صلی اللہ علیہ وسلمن کوٚر گِلہٕ کہِ پروردگارا، بنی اسرائیلن ہٕنٛدِس قومس ٲس وٲنٛس واریاہ، تِم ٲسۍ 80 ؤرین عبادت کران، پتہٕ ٲسۍ یِمن ونان، یہِ گوٚو عٲبِد۔ میٲنِس اُمتس چھنہٕ ییٖژاہ وٲنٛس، یِم کۭتِس کالس کرن عبادت؟ تِمن آو وننہٕ، یِم کٔرِن شبِ قدرٕ عبادت، یِمن ونو أسۍ عٲبِد۔ عٲبِد چھُ اکھ بوٚڑ بار اکھ ٹایٹل اکھ۔ پتہٕ چھِ بعضی رِوایتن منٛز یِتھ کٔنۍ کہِ ییٚلہِ ہسا عٲبِد یژھان اوس عبادت کرِ، سُہ اوس 10 ؤرین کران گۄڈٕ ژھۄپہٕ، یعنی سُہ اوس کلام کران، پتہٕ اوس سُہ گژھان عبادت کرنہِ۔ دپان ٲسۍ، اگر مےٚ زیٚوِ پٮ۪ٹھ کنٹرول لوٚب، تیٚلہِ ہٮ۪کہٕ بہٕ باقٕے عبادت کٔرِتھ۔ اگر مےٚ زٮ۪و یَلہٕ ترٛٲو، بہٕ ہٮ۪کہٕ نہٕ یہِ عبادت کٔرِتھ کِہیٖنۍ۔ تہٕ یہِ زٮ۪و چھےٚ یہِ بَڑٕ لۄکٕٹ چیٖزا اَکھ۔ ہنا، یہِ چھُ بقولِ علامہ طباطبائی رضوان اللہ تعالیٰ علیہ کہِ یہِ تۄہہِ أنٛدرٕ چھُو، تہِ چھُو تۄہہِ، سُہ چھُ کَڑان یہِ زٮ۪و نٮ۪بر۔ امیر المومنین فرمان، "المرء مخبوء تحت لسانه"، اِنسان چھُ چھُپِتھ زیٚوِ تَلہٕ کَنۍ، یعنی زٮ۪و یَلہٕ گٔیہِ، شخصیت درٛایہِ نٮ۪بر۔ یہِ کَمہِ پایُک نفر چھُ، سُہ چھُ نیران زیٚوِ سۭتۍ نٮ۪بر۔ تہٕ یہِ زٮ۪و چھِ چرکھاوان واریاہَس چیٖزَس۔ بعضی چیٖز چھِنہٕ اَسہِ باسٲنی کِہیٖنۍ چھُ گوٚو نہٕ، مگر أمۍ چھِ آسان وٲرٲنی واریاہَس کٔرمٕژ۔ لذا چھُ اَتھ زیٚوِ پٮ۪ٹھ یِوان کَرنہٕ۔ تہٕ غیبت یۄس چھِ، غیبت چھِ اکھ کار اَمے زیٚوِ ہُنٛد۔ اَسہِ چھُ، یہِ تہِ آسیو تۄہہِ اِنشاء اللہ پتہ، یُس أسۍ فتوا وٕچھان چھِ نا، توضیح المسائل، توضیح المسائل منٛز چھُ فتوا لیکھِتھ، یا چھُ حرام، یا چھُ حلال، یا چھُ جٲیز، یا چھُ ناجٲیز، ہُم چیٖز۔ ییٚلہِ یہِ فقیہ یہِ فتوا کڑان چھُ، أمِس چھُ یا وٕچھُن قرآن۔ بعضی چیٖز چھِ قرآنَس منٛز صریحاً آمٕتۍ، مثلاً نٮ۪ماز پٔرِو سا، مثلاً شراب چھُ حرام، یہِ چھُ قرآن سۭتۍ أسۍ ثٲبِت کران۔ اَتھ چھُنہٕ اَسہِ ضروٗری، اَتھ گژھِ ہا وۄنۍ رسول اللہ صلی اللہ علیہ وسلمن فرمومُت آسُن کینٛہہ یا نہ، قرآنَس منٛز درٛاے حُکُم میون۔ کانٛہہ چیٖز چھُ اَسہِ اَتھ منٛز فتوا آسان، قرآنَس منٛز چھُنہٕ، مگر حدیٖثَس منٛز چھُ، سُنتَس منٛز چھُ۔ نیران چھُ اَمہِ فتوا۔ کانٛہہ چیٖز چھُ آسان، نہ چھُ سُنتَس منٛز، نہ چھُ قرآنَس منٛز، بلکہِ چھُ فقہاہن ہُنٛد اجماع۔ یعنی وُنیُک تام یِم تہِ فقیہ آے، مجتہد آے، تِمو چھُ اجماع کوٚرمُت، یہِ چیٖز ہسا چھُ مثلاً حرام یا یہِ چیٖز چھُ حلال۔ بیٛاکھ چھُ نہ، یِمو ترٛیٚیو منٛز چھُنہٕ کِہیٖنۍ، عقل چھِ وَنان۔ یعنی پرٛٮ۪تھ أکِس حُکمَس چھُ کانٛہہ نَتہٕ کانٛہہ منبع آسان۔ غیبت چھِ تِمو حُکمو منٛز، یعنی تِمو کارو منٛزٕ یَتھ حُکمِ حرام ژۄشوِیو طرفو چھُ لوٚگمُت۔ یعنی ہم قرآن چھُ وَنان غیبت چھِ حرام، ہم سُنت چھِ وَنان غیبت چھِ حرام، ہم اجماع چھِ وَنان غیبت چھِ حرام، ہم عقل چھِ وَنان غیبت چھِ حرام۔ غیبت کوٚر مےٚ عرض، یعنی کٲنٛسہِ آسہِ عٲب، سُہ یی وَننہٕ تٔمۍ سٕنٛدِ کَتھ منٛز؟ غٲر حٲضری منٛز۔ یَتھ أسۍ أزکٮ۪ن لفظن منٛز چھِ وَنان کیریکٹر اسیسِنیشن کَرٕنۍ، شخصیت کٲنٛسہِ ہٕنٛز ختم کَرٕنۍ۔ پَتہٕ چھِ أسۍ پَنٕنۍ پٲٹھۍ وَنان کٲشِر پٲٹھۍ، دَپان أسۍ ٲسۍ أمۍ سٕنٛز صفت وَنان۔ یا سُہ چیٖز وَنُن ییٚمہِ سۭتۍ سُہ ناراحت گژھِ۔ مثلاً اگر سُہ بوزِ، بہٕ چھُس کران پننِس بٲے سٕنٛز کَتھ، اگر سُہ بوزِ، سُہ گژھِ تَمہِ سۭتۍ، تٔمِس گژھِ نہٕ خۄش، یہِ کَتھ گٔژھ نہٕ یِنۍ وَننہٕ کینٛہہ، یہِ گٔے غیبت۔ یہِ چھُ اکھ، یہِ چھُ کار اَمہِ زیٚیہِ ہُنٛد۔ بیٛاکھ اکھ چیٖزا چھُ یِتھ کٔنۍ، اَتھ آیہِ شریٖفَس منٛز آو، یا ایھا الذین آمنوا اجتنبوا کثیرا من الظن۔ ظن چھو تۄہہِ پتہ، ظن کیٛاہ گوٚو؟ ظن چھو پتہ کیٛاہ گوٚو؟ ظن گوٚو 90% کُنہِ چیٖزَس پٮ۪ٹھ تھاوُن، یہِ ہسا چھُ 90% چھُ یی۔ اَتھ چھِ أسۍ وَنان گُمان، گُمان کَرُن۔ ہو، قرآن چھُ وَنان مؤمنن اکثر گُمانو نِش روٗزِو پتھ۔ کیٛازِ؟ بعضی گُمان چھِ آسان، تِم چھِ آسان اِثم، یعنی گۄناہ۔ سُہ چھُنہٕ، مثلاً، حالا بہٕ دِمہٕ ییٚتہِ چی مثال، مثلاً أسۍ یُس پانہٕ ؤنۍ کران چھِ۔ ییٚتہِ چھُ اَسہِ محلس منٛز کانٛہہ نفرا اکھ، یہِ چھُ مٔزوٗریا کران ووٚتھ ووٚتھ، یہِ گوٚو مٔنٛزۍ أتھۍ منٛز نٮ۪بر۔ نیٚبرِ آو یہِ وٕہٕرۍ کھنٛڈ، أمۍ ہیوٚت ییٚتہِ زٔمیٖن، أمۍ لوگ مکان بناوُن۔ کٲنٛسہِ چھَنہٕ پتہ، نہ چھُ کٲنٛسہِ وَنان، نہ چھُ أمِس پرٛژھان۔ أمۍ لوگ مکان بنووُن بہتریٖن۔ ؤری برونٛٹھ ٲس نہٕ أمِس یہِ حالت، یہِ ہیٚکہِ ہا نہٕ بِچارٕ کمرٕ بنٲوِتھ، مکانٕچ چھَنہٕ۔ مگر یہِ گوٚو نٮ۪بر، یہِ آو اور، أمۍ ہیٚتۍ زٔمیٖن کنال پانٛژھ شےٚ، أمۍ لوگ مکان بناوُن۔ اکثر أسۍ یِم ہمسایہِ تٔمِس آسو، شامن چھِ آسان تمام گرن منٛز، وانہٕ پینجن پٮ۪ٹھ، مسجد نیٚبرٕ کنہِ، کُنہِ تہِ جایہِ، یِم پونٛسہٕ کتہِ آیہِ؟ یہِ چھُ ٹھیٖک سوال، یِم پونٛسہٕ کیٛازِ راتھ تام اوس نہٕ کِہیٖنۍ، یہِ چھُ ٹھیٖک۔ مگر اَمہِ پتہٕ چھُ کھسان بیٛاکھ اکھ قدم، ہنٛگہٕ تہٕ منٛگہٕ چھا پونٛسہٕ یِوان؟ حلال پونٛسن کتہِ نیرِ یوٗتاہ؟ ؤریَسٕے منٛز کتہِ آو؟ یہِ چھُنہ، یعنی یہِ کیٛاہ چھُ؟ یہِ چھُ گُمان، یقیٖن چھُنہٕ أمِس تہِ کِہیٖنۍ۔ یعنی أمِس چھَنہٕ پتہ أمۍ کیٛاہ کوٚر۔ پتہٕ چھُ یہِ اکھ قدم، شاید چرس ما آسن کُنمُت، خبر کانٛہہ بدل کٲم ما آسہِ۔ یہِ چھُ اکھ أکِس منٛز پھٲلان۔ نتیٖجہٕ کیٛاہ چھُ گژھان؟ یہِ نہٕ آسان چھُ، تی چھُ سون ذہن بنان۔ تہٕ دوٚیِم چیٖز کیٛاہ چھُ؟ أمِس بٲیِس نسبت کیٛاہ چھُ اَسہِ گژھان؟ بدگُمان، بدظن۔ چھا؟ أڑۍ چھِ وَنان، ہے، کیٛاہ پَتہ وۄنۍ اَتہِ چھا، مثلاً، حلال پونٛسَے چھا، أمۍ اگر نیاز کوٚر آزٕ، یہِ چھُ وۄنۍ کَران کُنہِ دۄہ پرٛٲوِش تہِ، دَپان چھِ، ؤلِو سا وۄنۍ کھیٚیِو بَتہٕ۔ ہے، کیٛاہ پَتہ، یہِ مُشکِلٕے چھُ اور اَژُن۔ ییٚلہِ أمۍ نیٚبرٕ کَنہِ ووٚن، مثلاً، کانٛہہ آسہِ جان، با احترام نفر آسہِ، سُہ ییٚلہِ نیٚبرٕ کَنہِ وَنہِ، اور اَژُن چھُ مُشکِل، کیٛاہ پَتہ ؤریَسٕے منٛز کَتہِ بَنہِ أمِس پونٛسہٕ؟ ژور نفر رُکَن۔ تِم اَژَن نہٕ اور۔ نہ اَژنہٕ سۭتۍ گژھِ تِمَن ذہنَس منٛز یہِ کہِ یُس یہِ نفر چھُ، یہِ چھُنہٕ صحیح نفر کِہیٖنۍ۔ اصل سون حالہ، یہِ چھُ، سٲنۍ سوسایٹی چھِ تقریباً یِژھٕے۔ گٲڑۍ اَنہِ کانٛہہ، أسۍ چھِنہٕ زٕہٕنۍ سونٛچان کہِ أمۍ آسہِ کٲمہ کٔرمٕژ تِژھ جان کٲمہ، أمۍ آسہِ بنوومُت۔ أسۍ چھِنہٕ زٕہٕنۍ سونٛچان، أسۍ چھِ ہمیشہِ سونٛچان کَپٲرۍ کھسہِ کانٛہہ گاڑِ، مثلاً راتھ ٲسٕس ماروتی لۄکٕٹ تہٕ صُبحن أنِن بٔڑ، یہِ کَتہِ درٛایہِ؟ اَسہِ چھِ أڑۍ دِلہٕ دٲدۍ پانَس، أسۍ چھِ تُلان یِتھَے کٔنۍ۔ کیٛازِ کٲنٛسہِ اگر دارِ کوٚر رنٛگ، مےٚ چھُ دِلَس اَکھ وال دَزان۔ کیٛازِ؟ أمۍ کَپٲرۍ کوٚر رنٛگ؟ چھُنہ؟ بجایہِ اصلِ اسلام کیٛاہ چھُ؟ اصلِ اسلام کیٛاہ چھُ؟ اسلام چھُ وَنان، ژٕ کر یہِ جانَس پٮ۪ٹھ، دِ گُمان۔ مثلاً، أمۍ بنوو ؤریَس منٛز، کھو أمۍ کہِ ژےٚ کیٛاہ أمِس سۭتۍ؟ ولا تجسسوا۔ ژٕ مہٕ کر جستجو، ژٕ مہٕ بیٚہہ یِمن، یعنی سُہ دوٗربیٖن لاگنہِ، ژٕ مہٕ بیٚہہ ڈِٹیکٹِو بننہِ، ژٕ مہٕ بیٚہہ یِم حالات کشف کرنہِ، وۄنۍ کتہِ اوٚن أمۍ، کتہِ روٚٹُکھ۔ أڑۍ چھِ پتہٕ یِوان خبر ہٮ۪تھ کہِ اَسہِ سا بوٗز حیدرآباد روٚٹُکھ یہِ ترٛٮ۪ن دۄہن۔ ہتا ژٕ بِچارِ چھُکھ نہٕ جوٚم تام زانٛہہ گوٚمتُے، ژےٚ کتہِ چھےٚ پتہ حیدرآباد کتہِ گوٚو؟ یِم تُہۍ کٔرِو حمل بر صحت، یعنی أمۍ کوٚر جان۔ أمۍ آسہِ کٲم کٔرمٕژ جان، أمِس آسہِ کُنہِ جایہِ انعام میلیومُت، أمۍ آسہِ مٔزوٗرۍ کٔرمٕژ کُنہِ جایہِ، کانٛہہ تِژھ کٲم آسن کٔرمٕژ۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ تۄہہِ گژھیو برادٔری ژٔر۔ بیٚیہِ مٔنٛگِو خۄدایَس، پروردگارا، أمِس دیُتُتھ، أمِس نٮ۪بر کَتہِ دِتہٕ؟ مےٚ تہِ۔ یہِ چھُ شان اَسہِ۔ اگر کانٛہہ راتھ تام مثلاً محلہٕ چھُ غریٖب، أتھۍ منٛز بَنیو کانٛہہ أمیٖر، گوٚو یہِ شان سٲنۍ۔ راتھ اوس کانٛہہ لۄکچہِ گاڑِ کھسان، آز چھُ کھسان بَجہِ گاڑِ۔ ٹھیٖک چھُ، ٹھیٖک چھُ۔ اَتھ پٮ۪ٹھ چھُنہٕ اَسہِ آمُت کُنہِ جایہِ۔ ظن مہٕ تھٲیِو، ظن مہٕ تھٲیِو، بدگُمٲنی مہٕ کٔرِو۔ اَتھ چھُ نہے آمُت۔ یِتھ کٔنۍ عرض کوٚرُم، قرآن تہِ چھُ نہے کران، رسوٗلِ خۄدا تہِ چھُ نہے کران، امیر المومنین تہِ چھُ نہے کران، تمام یِم، تمام۔ ہم چھِ عقل وَنان کہِ نہ، اَسہِ پَزِ نہٕ یہِ کَرُن کِہیٖنۍ۔ اَمہِ سۭتۍ چھُنہٕ گژھان کِہیٖنۍ، حسد چھُ بَڑان، کیٖنہٕ چھُ گژھان، کیٖنہٕ چھُ گژھان۔ اکھ عٲلمہ چھُ، سُہ چھُ وَنان، تٔمۍ تقریٖرَس منٛز یہِ فرمومُت کہِ اکھ اُستاد ہسا اوس اَسہِ، سید، اُستاد اخلاق اوس، اخلاق اوس۔ أمۍ سٕنٛدِ سۭتۍ ٲسۍ واریاہ علماء تہِ تہٕ بیٚیہِ عام لُکھ تہِ فیض یاب گٔمٕتۍ۔ مثلاً ییٚمہِ ساتہٕ سُہ مجلس پران اوس، یِم نیٚبرِم یِم دُکاندار ٲسۍ، یِم تہِ ٲسۍ تٔمۍ سٕنٛدِس درسَس گژھان، یِم ٲسۍ ہیٚچھان تَتہِ۔ تہذیٖبِ نفس اوس سُہ گژھان۔ أمِس اوس شٲگِرد اکھ، پران اوس أمِس نِش، یِہوٚے علمِ اخلاق اوس پران۔ أمۍ وُچھ اَکہِ دۄہ شامن اُستاد اَکہِ وَتہِ کِنۍ پکان، اَکہِ وَتہِ کِنۍ پکان، روتلہِ وُچھُن۔ اُستاد وُچھُن بَڑٕ تۭرِ منٛز آسٮ۪س عبا ؤلِتھ، یہِ وُچھُن، یہِ پرزٕنووُن۔ أمِس پتہٕ پتہٕ وُچھِن اکھ زنان۔ یہِ زنان یۄس وُچھِن، أمِس وُچھُن نہٕ پردٕ برابر کِہیٖنۍ، یہِ ٲس بد حجاب۔ روتُل چھُ، اُستاد چھُ برونٛٹھ برونٛٹھ، زنان چھِ پتہٕ پتہٕ۔ شٲگِردن وُچھ، شٲگِردن نیوٗ یکدم ذہنس منٛز، مےٚ چھُ اُستادس خبر کیٛاہ اخلٲقی گراوٹ، روتلہِ کتہِ پکہِ ییٚمہِ گلی کِنۍ۔ اَمہِ پتہٕ کٔر أمۍ کٲم، أمۍ دوٚپ، بہٕ کرٕ أمِس، یِتھ کٔنۍ أسۍ وَنان چھِنا، أسۍ روزو أمِس پتہٕ پتہٕ، بہٕ وٕچھِ یہِ کوٚت گژھِ۔ یہِ چھُ سارنٕے، تقریٖباً اکثراً اَسہِ منٛز یہِ معموٗلٕے یِہوٚے، أسۍ چھِ کران یِتھَے کٔنۍ کٲم۔ حالانکہِ یِم چھِ معمم، دستار وستار، یہِ چھُ بوٚڑ کار۔ أمۍ دوٚپ، بہٕ گژھٕ أمِس پتہٕ پتہٕ، بہٕ وٕچھِ یہِ کیٛاہ کرِ۔ یہِ درٛاو أمِس پتہٕ پتہٕ، أمۍ وٕچھ یہِ أکِس گیسٹ ہاوسَس کُن گژھان۔ سُہ گیسٹ ہاوُس تہِ چھُ مُصیٖبتن ساروی کھۄتہٕ بدنام۔ أمۍ وٕچھ اُستاد گژھان أتھۍ گیسٹ، أمِس گوٚو دِلس منٛز وۄنۍ کہِ زنان چھِ پتہٕ پتہٕ، أمِس چھُنہٕ ٹھیٖک، یہِ چھَنہٕ تِژھ زنانہ کینٛہہ، یہِ گژھِ آسٕنۍ مثلاً بَڑِ کُنہِ جان خاندانٕچ۔ یَپٲرۍ چھُ اُستاد، روتلہِ چھُنہٕ بیٚیہِ پکان کٕہٕنۍ۔ یِم چھِ دۄشوَے گژھان فلٲنۍ گیسٹ ہاوسَس کُن، کیٛاہ تام دٔلیٖل چھےٚ؟ گُمان گوس، یقیٖن ما چھُس؟ گۄڈٕنِچی کٲم کٔر أمۍ، أمۍ ترٛوو اُستاد سُنٛد درسٕے۔ أمۍ ووٚن، دوٚپُن، ہے، یہِ چھُ پانہٕ آلوٗدٕ۔ ہو، فارسی پٲٹھۍ چھِ اکھ مثال، تَمیُک مفہوٗم چھُ کہِ اگر کانٛہہ چیٖز ہۄژِ، تَتھ گژھِ چھکُن نوٗن۔ واے بہ حالہِ اگر کُنہِ دۄہ نوٗنٕے ہۄژِ، تیٚلہِ کیٛاہ کَرو تہٕ؟ چھا؟ ییٚمہِ ساتہٕ اِنسان بٮ۪مار گژھِ، تٔمِس گژھِ دیُن دوا، سُہ گژھِ ٹھیٖک۔ وۄنۍ ییٚمہِ دۄہ دَوہٕے خراب گژھِ، بٮ۪مارَس کُس کَرِ ٹھیٖک؟ أسۍ چھِ اخلٲقی خراب، أسۍ چھِ اخلٲقی بد۔ نۄم علماء چھِ اخلاقن اَسہِ ٹھیٖک کران۔ واے تَمہِ وقتہٕ ییٚمہِ دۄہ علمٲے خراب گژھن۔ أمۍ بِچارَن نیوٗ تی۔ أسۍ ٲسۍ پَران سبق أمِس نِش، أسۍ ٲسۍ پنٛنِس نفسَس تزکیہ کران۔ وۄنۍ درٛاو مےٚ اُستادٕے خراب، بہٕ کوٚت گژھٕ؟ أمۍ کٔر کٲم، أمۍ ترٛوو گۄڈٕنٮ۪تھٕے أمِس نِش یُن گژھُن، درس ورس ترٛووُن۔ اَمہِ پتہٕ گوٚو کینٛہہ کالہ تہٕ دوٚپُن، ہے، آز دِمہٕ بہٕ نظر، اَتھ مسجدِ منٛز اوس درس گژھان، گوٚو۔ یہِ چھُ وَنان کہِ اُستاد ہسا اوس درس دِوان، درسَس منٛز ہسا تُل أمۍ یِہوٚے آیہِ کہِ یا ایھا الذین آمنوا اجتنبوا کثیرا من الظن ان بعض الظن اثم، مگر بُتھ ہسا کوٚرُن مےٚ کُن، بُتھ کوٚرُن مےٚ کُن۔ یہِ چھُ وَنان، بالکل چھُ وَنان مےٚ، مگر درس چھُ دِوان سارنٕے کہِ قرآنَس منٛز چھُ خۄدایَن ایمان والٮ۪ن منع کوٚرمُت بدظنی کرنہٕ نِش۔ گوٚو ٹھیٖک۔ اَمہِ پتہٕ پھیوٗر مےٚ کُن، دوٚپُن، ہیٚکہِ نا ٲسِتھ روتلہِ آسہِ کانٛہہ عٲلمہ پکان، سیدہ پکان، تٔمِس سۭتۍ سۭتۍ آسہِ زنان تہِ کانٛہہ پکان، تٔمِس آسہِ نہٕ حالات ٹھیٖک کِہیٖنۍ۔ خۄداوندِ مُتعالن چھِ ذہنس منٛز کۭژاہ وَتہٕ تھایمَژٕ یَلہٕ کہِ أسۍ کَرو نہٕ بدظنی۔ مثلاً، یہِ چھُ أمِس کُن وَنان، مثلاً، أمِس زنانہِ آسہِ ہا کینٛہہ حاجت، یہِ آسہِ ہا أمِس نِش گژھان کینٛہہ حاجت ژھانٛڈنہِ۔ مثلاً، یہِ عٲلِم آسہِ ہا أمِس زنانہِ یَژھان، یہِ گژھِ توبہٕ کَرٕنۍ۔ یِتھَے کٔنۍ دِتنَس 10 15 وَتہٕ، بجایہِ کہِ ژٕ یَتھ نتیٖجَس پٮ۪ٹھ ووتُکھ۔ پَتہٕ فرمونَکھ کہِ مےٚ چھُنہٕ تَران فِکرِ، اگر خۄداوندِ مُتعالن خوٗبی ہٕنٛز ییٖژاہ وَتہٕ یَلہٕ ترٛایہِ، بدی ہٕنٛز چھِ اَکٲے وَتھ، تُہۍ کیٛازِ چھِو بدی ہٕنٛزٕے وَتھ رَٹان؟ یعنی بجایہِ کہِ یہِ ہمسایہِ گوٚو، یہِ بنیو رۄپیہِ وول، أسۍ ہٮ۪کو 100 ریٖزن اَتھ دِتھ کہِ أمۍ آسن حلال کمٲومٕتۍ۔ سُہ 100 ریٖزن چھِ أسۍ ترٛاوان اَکہِ سایڈٕ، رَٹان کیٛاہ چھِ أسۍ؟ ہے، تُہۍ وٕچھِو، حالانکہ مےٚ چھَنہٕ پَتہ تۄہہِ چھا اَمیُک تجرُبہٕ گوٚمُت، مےٚ چھُ یہِ تجرُبہٕ واریاہ، چوٗنٛکہِ اَسہِ گٔے بڈگٲمِس منٛز یِتھۍ بلاسٹ واریاہ، کہِ مثلاً نفر اوس نہٕ کینٛہہ، معموٗلی اوس، سُہ گوٚو نٮ۪بر، تورٕ آو جان، بالکل چینج گوٚو سورُے۔ بجایہِ کہِ لُکھ گژھن أمِس نِش دَپنَس، ژٕ اگر کارٕبار کرنہِ نٮ۪بر گوٚکھ، ژٕ وَن ژےٚ کُس کارٕبار کوٚرُتھ، ژٕ بدلیوکھ، أسۍ تہِ گژھو، أسۍ تہِ بدلو۔ دوٚپُکھ، أمِس حظ روٚٹُکھ تِمن، تِم چھِ آسان تِم پیپر مٲشی ہِنٛدۍ نا تِم، نہ نہ، ڈبہٕ گٔیو لۄکُٹ، ڈبہٕ، تِم فلاسک، تِم بٔڑۍ تِم آسان، تِم واس یِمن وَنان چھِ، یَتھ منٛز یہِ چھِ تھاوان پوش، اکھ گملہٕ، بٔڑۍ گملہٕ۔ دوٚپُکھ، أمِس حظ روٚٹُکھ یِمنٕے منٛز چرس تہٕ یہِ تھوٚوُکھ۔ بیٚیہِ وٕچھِو تُہۍ عقل کیٛاہ چھِ، کیٛازِ بدظنی، أمِس چھَنہٕ بِچارَس عقل تہِ برابر پِلان۔ اکھ روٚٹُکھ ییٖتٮ۪ن بَڑٮ۪ن گملن منٛز چرس، بیٚیہِ حظ تھوٚوُکھ پانٛژنٕے دۄہَن بنٛد۔ یہِ کیٛاہ؟ یہِ چھُ حسد، بیٚیہِ چھُنہٕ کِہیٖنۍ۔ یوٗت چرس ییٚمِس رَٹان، تٔمِس چھِ پھٲسۍ دِنۍ، یا چھُ تٔمِس عمر قید دیُن۔ یہِ چھِ سیٚزٕے کَتھا۔ ییٖتٮ۪ن منٛز واتہِ گرٛام، ییٖتٮ۪ن منٛز واتَن کِلوٗ۔ دوٚپُکھ، اَسہِ حظ، دوٚپُکھ، تۄہہِ وٕچھوٕ؟ اَہَن حظ، اَسہِ کوٚر نا دوستَن فون، کَتہِ؟ حیدرآباد ایئرپورٹ پٮ۪ٹھ۔ گۄڈٕ کَتہِ اوس چون دوس حیدرآباد ایئرپورٹَس پٮ۪ٹھ؟ پَتہٕ روٚٹُکھ یہِ بِچور، پَتہٕ کوٚرُے ژےٚ تٔمۍ تہِ ژےٚ فون، بیٚیہِ تِمَن دۄہَن اوس نہٕ موبایل تہِ کِہیٖنۍ۔ تٔمِس بِچارَس پیٚیہِ پَتہٕ پرٛٮ۪تھ جایہِ صفٲیی وَنٕنۍ، ہے، بہٕ نا چھُس نہٕ، بہٕ ہا چھُس کار کران، بہٕ ہا چھُس، مےٚ گٔے کٲنٛسہِ خریٖدارَس سۭتۍ، اَصٕل خریٖدارا میلیو، تٔمۍ تُل مےٚ ؤریُک مال اَکے ساتہٕ۔ تۄہہِ 100 وَتہٕ بہتر آسنہٕ بجایہِ کٔر اَسہِ کۄس وَتھ اختیار؟ اَمہِ سۭتۍ کیٛاہ گوٚو؟ سُہ گوٚو دۄہ کھۄتہٕ دۄہ بَڑان۔ سُہ اگر تَمہِ دۄہ لَکھٕ پٔتی اوس، وٕنکٮ۪س چھُ سُہ کرور پٔتی۔ یِم تَمہِ دۄہ دٔدۍ، تِم روٗدۍ دَزان، تِم روٗدۍ شِکَس لَد گژھان، تِمَن بَنیو نہٕ کِہیٖنۍ۔ کیٛازِ تِمو ما کوٚڑ یہِ؟ تِم روٗدۍ ہمیشہِ وَنان، اَسہِ وَنیو نا یہِ ہسا، یا ہُمِس کانٛہہ غلطی گژھان، اَسہِ وَنیو نا أمۍ کوٚر، اَہَن یہِ نٮ۪صٕف بڈگوم ہیوٚت وۄنۍ مٔلۍ، وٕنہِ چھُو تُہۍ تٔتھۍ سۭتۍ۔ گٔژھِو ؤنِوُس، دٔپِوس، ژٕ وَن تَس شروٗع کَتہِ کوٚرُتھ، أسۍ تہِ کَماوہو رۄپیہِ 10، أسۍ تہِ بَنہو جان۔ تۄہہِ روٚٹوٕ دِلَس منٛز کیٖنہٕ، دِلَس منٛز حسد، یہِ چھُ فلٲنۍ پونٛسہٕ، یہِ چھُ فلٲنۍ پونٛسہٕ، یہِ چھُ فلٲنۍ پونٛسہٕ۔ تٔمِس روٗد خۄدا دِوان، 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 تۄہہِ روٗدوٕ نِوان، نِوان، تُہۍ روٗزِو تٔتھی۔ بِلاخرہ یُس بد ظۄن کَرِ، تٔمِس کیٛاہ چھُ؟ تٔمِس گژھِ ہارٹ اَٹیک، بیٚیہِ کیٛاہ گژھٮ۪س؟ پانہٕ ما کَرِ سُہ کِہیٖنۍ؟ ہُم سُنٛد روزٮ۪س۔ الا، چوٗنٛکہِ یہِ چھِ مجلس حسینی، نَتہٕ وَنہٕ ہا بہٕ بیٚیہِ تہِ کینٛہہ، واریاہ چیٖز چھِ یَتھ پٮ۪ٹھ اَسہِ دِل دَزان چھُ۔ خۄداے چھُ پٮ۪ٹھَے اَتھ لاگان، نہ۔ کیٛازِ؟ مےٚ چھِ پَتہ تُہُنٛد دِل کوٗتاہ نازُک چھُ۔ مےٚ چھِ پَتہ تۄہہِ کیٛاہ گژھیو، ژِنۍ گژھیو أنٛدری۔ مہ کٔرِو۔ اکثر تُہٕنٛدۍ یِم ظن چھِ، یِم چھِ گۄناہ۔ کیٛازِ؟ گۄڈٕنٮ۪تھ ییٚلہِ تۄہہِ گُمان گوٚو، مثلاً کہِ یِہوٚے، اگر اَسہِ کٲنٛسہِ سۭتۍ مُتعلِق یُتھ ذہنیت بَنٲو، وارٕ وارٕ، وارٕ وارٕ ترٛاوو أسۍ تٔمِس سۭتۍ وۄتھُن بِہُن۔ ترٛاوو نا؟ سانہِ سۭتۍ ترٛاوَن بیٚیہِ زٕ ترٛےٚ۔ ییٚمہِ ساتہٕ قطعی تعلق گوٚو، قطعی تعلق چھُ اِسلامَس منٛز غلط چیٖز۔ یہِ چھُ گۄناہ۔ کوٚر کٔمۍ گۄناہ؟ کرنووُس بہٕ کٔمۍ؟ فقط أکۍ ذہنی، أکۍ خدشن، أکۍ گُمانن، أکۍ کہِ شاید ما آسہِ یُتھ۔ یہِ شٲگِرد تہِ گوٚو أتھۍ منٛز مُبتلا، أتھۍ منٛز گوٚو مُبتلا۔ پتہٕ دوٚپُن، نہ، ییٚلہِ مےٚ اُستادن یہِ تہِ ووٚن، اَمہِ پتہٕ تہِ بیوٗٹھُم نہٕ کینٛہہ۔ مےٚ دوٚپ، ہے نہ، یہِ چھُ پانہٕ بِچارٕ اوٗرۍ، یہِ چھُ وۄنۍ میانہِ خٲطرٕ وَنان۔ پتہٕ گوٚو اکھ وقتا، اکھ اُستاد گُزریو، أسۍ گٔے أمِس تشییع جنازس۔ بہٕ چھُس أمِس تشییع جناز کران، یورٕ آو بیٛاکھ شٲگِرد اکھ، أمۍ ووٚن، دوٚپُن، کَتھ وَنَے؟ تہٕ دوٚپُن، وٕچھ، کوٗتاہ اعلیٰ اِنسان اوس یہِ۔ أمِس منٛز آسہٕ کرامات، أمِس منٛز۔ تہٕ ووٚتھُس، دوٚپمَس، آ، اوس۔ دوٚپُن، بوز، بہٕ وَنَے ژےٚ اَکھ کَتھ، مےٚ چھُنہٕ وٕنیُک تام یہِ ووٚنمُت کٲنٛسہِ، وۄنۍ تی گُزریو، وۄنۍ أمۍ سٕنٛز خوٗبی وَنٕنۍ چھِ جان۔ اوٚتام اگر یہِ پانہٕ دی ہا نہٕ وَننہٕ، وۄنۍ چھِ جان۔ دوٚپمَس، کیٛاہ؟ دوٚپُن، أسۍ سا ٲسۍ اَکہِ دۄہ، أمِس اُستادَس سۭتۍ گوس بہٕ فلٲنۍ أکِس علاقَس منٛز، ایامِ فاطمیہ، یعنی یِم حضرت فاطمہ زہرا سٕنٛدۍ یِم ایام چھِ، یِمن منٛز گوٚو یہِ عشرٕ پرنہِ أکِس جایہِ۔ بہٕ تہِ گوس أمِس سۭتۍ۔ یہِ اوس شامن گژھان مسجدِ منٛز یا کَتھ تام ممبرس کھسان، یِمن جناب فاطمہ زہرا سٕنٛدۍ منقبت وَنان، مصٲیب وَنان۔ تہٕ 10 دۄہ ییٚلہِ مۄکلے، ییٚمہِ علاقس منٛز یہِ گوٚمُت اوس، ییٚمہِ ادارن نِمُت اوس، أمۍ موٚنگ تِمن رۄخصت، تِمو دیُت أمِس پونٛسہٕ کینٛہہ آسٮ۪س، یِتھ کٔنۍ اَتہِ اورٕ چھِ دِوان، پاکٹَس منٛز دِژَس پونٛسہٕ، أمۍ تھٲے چَندَس۔ أمۍ ووٚن مےٚ، دوٚپُن، "ژےٚ چھی آز موٗڈ، أسۍ گژھو چکرَس۔" دوٚپُن، "مےٚ چھُ اُستاد، ہُتہِ چھُ یہِ اخلٲقی نفر۔" مےٚ ووٚن أمِس گردن بۄن کُن تھٲومٕتۍ، أمِس، "اُستاد، تُہۍ چھِو مذاق کران؟" دوٚپمَس، "نہ، مذاق چھُسے نہٕ کران۔ جان چھُ، وٕنکٮ۪س چھُ اَصٕل موسم تہِ چھُ ٹھیٖک، پونٛسہٕ تہِ دِتِکھ۔ فی الحال یِمو مثلاً اورٕ یورٕ چکرا وکرا کٔرِتھ وٕچھو۔" مےٚ ووٚن أمِس، "اُستاد، ییٚلہِ ژےٚ چھی چکر کرُن، اَدٕ مےٚ تہِ نِتھ سۭتی، مےٚ چھِ پتہ گۄناہ کرکھ نہٕ ژٕ کِہیٖنۍ، چھُکھ جان نفر، ؤتھِو گٔژھِو۔" دوٚپُن، "چھُ، پکھ سا، کر سا سٹارٹ گٲڑۍ، نیرو۔" تہٕ درٛاے۔ دوٚپمَس، "اُستاد، کوٚت چھُ گژھُن؟" أمۍ ووٚن اَکہِ وَتہِ ہُنٛد ناو، اَکہِ سٹریٖٹُک ناو۔ سۄ سٹریٖٹ چھِ بدنام، تَتہِ چھِ فاحشہ آسان۔ سۄ گلی یا سُہ خیابان چھِ یِم اَتھ وَنان فارسی پٲٹھۍ، یہِ ہسا چھِ بدنام۔ ییٚلہِ أمۍ ووٚن فلٲنۍ خیابان، مےٚ ہیٚتِن حواسَے ڈَلُن۔ ییٚلہِ أسۍ توٚتنَس وٲتۍ، دوٚپُن، "رُک۔" اَتہِ آسہٕ زٕ ژور زنانہٕ، زنانہِ فاحشہ، یِم آسہٕ اَتہِ۔ دوٚپُن، کوٚرُن اِشارٕ، دوٚپُن، "ہُہ کیٛاہ چھِ یِمو منٛز لۄکٕٹ کوٗر، أمِس کر آلو یوٗرۍ۔" وۄنۍ بہٕ چھُس اکھ نظر اُستادس کران، بیٛاکھ نظر پانس کران، بیٛاکھ سُہ، بہٕ چھُس دَپان، یہِ کیٛاہ مُصیٖبتا گوٚو؟ یے اُستاد، یے ہُتہِ فاطمہ زہرا سُنٛد لُکن آو سیٖرت پٔرِتھ، یہِ کیٛاہ دٔلیٖل؟ مگر اُستاد چھُ، بہٕ ووٚتھُس، گوس، وٕچھِم اَتہِ یہِ لۄکٕٹ، یِمو ساروی کھۄتہٕ لۄکٕٹ تہٕ خوٗبصوٗرت، دوٚپمَس، "وَلہٕ یور۔" أمۍ ییٚلہِ بہٕ وٕچھُس جوان، أمۍ وٕچھ مےٚ گٲڑۍ وٲڑۍ تہٕ أمۍ زون، یہِ تہِ چھُ اَسے ہیوٗ۔ یُتھُے یہِ أمۍ ہیوٚت گاڑِ دروازٕ کھُلاوُن، اُستادَن وول شیٖشہٕ بۄن۔ دوٚپنَس، "کوٗر میٛٲنۍ، وَلہٕ یوٗرۍ۔" أنِن نزدیٖک۔ کوٚڑُن چَندٕ منٛز یہِ، یُس اَتہِ دیُتمُت اوسَس پاکٮ۪ٹَس منٛز پونٛسہٕ ٲسۍ۔ دوٚپنَس، "کوٗر، یَتھ پٮ۪ٹھ چھُے مےٚ تھوٚومُت پَنُن ایڈرَس، ناو، ٹیلی فون نمبر لیکھِتھ۔ جان چھُنہٕ ژٕ کَرَکھ یہِ کار۔ یَتھ منٛز چھی پونٛسہٕ، ژٕ گژھ گَرٕ۔ ییٚلہِ ژےٚ مۄکلنَے یِم پونٛسہٕ، یَتھ ٹیلی فونَس پٮ۪ٹھ کٔرۍ زِ مےٚ فون، بہٕ سوزَے بیٚیہِ پونٛسہٕ، بہٕ کَرَے جہیزیہ چون تیار، بہٕ کَرَے ژےٚ خانٛدر۔ جان چھُنہٕ یہِ کینٛہہ۔ یِم پونٛسہٕ چھی مےٚ أنۍ مٕتۍ پنٛنہِ ماجہِ ہِنٛدۍ مُصیٖبت پٔرِتھ۔" سید اوس، چوٗنٛکہِ فاطمہ زہرا چھَس موج، پنٛنہِ ماجہِ ہِنٛدۍ مُصیٖبت پٔرِتھ چھی مےٚ أنۍ مٕتۍ یِم پونٛسہٕ کمٲیِتھ۔ تہٕ مےٚ چھُنہٕ باسان چانہِ کھۄتہٕ چھُ حقدار اَتھ کانٛہہ۔ یہِ شاگرد چھُ وَنان، مےٚ چھُنہٕ تران فِکرے یَتھ گژھان کیٛاہ چھُ۔ أتھۍ منٛز وٕچھ مےٚ یہِ کوٗر وَدان، یہِ وٕچھُم اوٚش ترٛاوان۔ یہِ پھیٖر أمِس سیدَس کُن، نہ سید، قسم چھُم چانہِ ماجہِ حضرت زہرا سُنٛد، دُبارٕ کَرٕ نہٕ یہِ کینٛہہ۔ وۄستہٕ درٛاے۔ أمۍ ییٚلہِ أمِس ووٚن، ہُمِس پیوٚو یاد، یہِ چھُ توبوٗد رٔٹِتھ وَدان، مےٚ کیٛاہ گوٚو؟ مےٚ وَنییو اُستادَن، مگر مےٚ سَمٕجھ نہٕ کِہیٖنۍ، مےٚ سَمٕجھ نہٕ کِہیٖنۍ۔ مےٚ ووٚن اُستادَن، ژےٚ یہِ سَمجھُتھ تہِ اوس نہٕ صحیح، شاید آسہِ ہا اُستاد أمِس زنانہِ فاحشَس یِہوٚے مدد کرنہِ گژھان۔ مےٚ کیٛازِ نیوٗ اَکوے مطلب؟ یعنی قرآن چھُ اَسہِ وَنان، تُہۍ سوٗنٛچِو یِتھ کٔنۍ، پازِٹِو سوٗنٛچِو، نیگیٹِو کیٛازِ چھِو سونٛچان؟ اگر تۄہہِ وٕچھوٕ ییٚتہِ روتلہِ کانٛہہ پَکان مرد، أمِس چھِ برونٛٹھ کَنہِ چھِ زنان پَکان، پَتہٕ چھُ مرد پَکان۔ تۄہہِ چھو پَتہ یِم چھِنہٕ شوہر تہٕ یِم چھِنہٕ پانہٕ ؤنۍ بٲژ، مگر تُہۍ کیٛازِ نِیِو یکدم کہِ یہِ چھُ کیٛاہ تام؟ یکدم اَکٲے چیٖز کیٛازِ؟ مُمکِن چھُ شاید یہِ آسہِ أمِس سۭتۍ درٛامُت، یہِ آسہِ ییٚتہِ وۄپَر، یہِ آسہِ أمِس سۭتۍ درٛامُت۔ مُمکِن چھُ أمِس آسہِ مُشکِل کانٛہہ آمُت، مُمکِن چھُ أمِس آسہِ کانٛہہ گَرِ کانٛہہ مُصیٖبت آمُت، کوٚڑُن یہِ۔ یکدم اَکٲے آپشن کیٛازِ؟ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ ییٚلہِ سماجس منٛز یِژھ بدگُمٲنی گٔیہِ، اَتہِ چھُنہٕ اکھ أکِس پٮ۪ٹھ بھروسہٕ روزان کِہیٖنۍ۔ سماجس منٛز چھُنہٕ کٕہٕنۍ ٹھیٖک۔ یعنی یہِ گُمان چھُ اوٚت پٮ۪ٹھ واتان کہِ سون علاقے چھُ سورُے خراب۔ آ، پانہٕ ؤنۍ چھِ أسۍ میلان، سلام علیکم چھُ، مگر أنٛدرٕ کِنۍ چھُ آسان ہتا، کیٛاہ وَنَے، ژٕ تہِ نہ چھُکھ نہٕ سیوٚد کینٛہہ، ہُہ آسان أمِس وَنان، "ژٕ کَتہِ گوٚکھ؟ ژٕ چھُکھ شِکونجل۔" اعتمٲدی چھَنہٕ، بد اعتمٲدی چھِ۔ نتیٖجہٕ چھُ سُہ اکھ اخلاقا چھُ زِندٕ گژھان کہِ أسۍ چھِ پتہٕ گرن منٛز بیٚہوان اتھ مُتعلق کتھ کرنہِ۔ بیٚہمو نا ییٚلہِ ہُمِس مُتعلق بدظنی گٔے، ییٚمِس مُتعلق بدظنی گٔے، ہُمِس، پتہٕ چھُنہ کُنہِ جایہِ کڑُن۔ یہِ ما چھُ ذہنسٕے منٛز تھاوُن؟ وۄنۍ ییٚلہِ بِہِتھ گرن منٛز چھِ کران کتھ، ییٚمہِ ساتہٕ کتھ کٔر، یہِ کیٛاہ چھُ؟ یا چھُ تہمت، یا چھُ غیبت۔ مےٚ گوٚو کٲنٛسہِ مُتعلق بدگُمٲنی، اَمہِ پتہٕ چھِ مےٚ یہِ بدگُمٲنی نٮ۪بر کڑٕنۍ۔ بہٕ چھُس یہِ الفاظن منٛز بیان کران، یا چھُ أمِس منٛز یہِ عٲب تہٕ بہٕ چھُس وَنان گٔے غٲبت، یا چھُنہٕ أمِس منٛز، بہٕ چھُس وَنان گٔے تہمت، دۄشوَے چھِ حرام۔ اکثر سانہِ کتھٕ چھِ أتھۍ سۭتۍ آسان۔ برونٛٹھ ٲسۍ بیکار یِم کار کران، آز چھِ کارٕ وٲلۍ تہِ یِہوٚے کار کران۔ مثلاً، أسۍ اگر بیٚہمو کُنہِ جایہِ پانٛژھ شےٚ نفر، بجایہِ کہِ کُنہِ بہبوٗدی ہٕنٛز کتھ گژھِ، اکثر کتھٕ آسان اورٕ یورٕ۔ یہِ چھُ اَسہِ بنوومُت عادت، یعنی یہِ چھُ سانہِ سوسایٹی ہُنٛد اکھ حصہٕ اکھ بنیومُت۔ کتھ کرنس منٛز فلٲنۍ سٕنٛز کتھ، فلٲنۍ سٕنٛز کتھ، کہِ پانہٕ چھُنہٕ سُہ تتہِ کِہیٖنۍ۔ اَمے چھِ وَنان مۄردٕ سٕنٛز غٲبت چھِ اشد حرام۔ کیٛازِ؟ یہِ مۄردٕ ہیٚکہِ نہٕ قبرِ منٛز نیٖرِتھ، دَپان، "مےٚ نا اوس نہٕ یہِ کِہیٖنۍ۔" اِنسان ہیٚکہِ، اگر بوزِ کُنہِ دۄہ وَنہِ، یُس زِندٕ چھُ، سُہ ہیٚکہِ، مگر تٔمۍ سٕنٛز تہِ چھَکھ تھٲومٕژ حرام۔ اکھ نہ ظن، نہ تجسس، کہِ کانٛہہ چھُ کینٛہہ کٲم کران، تُہۍ گٔژھِو أمِس جستجو کرنہِ، بہٕ وٕچھِ کُنہِ کِنۍ ما نیرٮ۪س عٲب۔ امیر المومنین چھُ مالک اشترس فرماوان، "یا مالک، وۄنۍ ییٚلہِ ژٕ مصر گژھکھ، پتہٕ بِہزِ نہٕ دوٗربیٖن لٲگِتھ سارنٕے۔ بِہزِ۔" مثلاً چھِنہ أسۍ، حالانکہ بہٕ دِمو تۄہہِ اَمِچ تازٕ مثال، اَتھ پٮ۪ٹھ چھُ حُکمِ فقہی تہِ۔ امیر المومنین چھُ أمِس فرماوان، یُتھ نہٕ ژٕ بیٚہکھ گرن منٛز دوٗربیٖن لاگنہِ، وۄنۍ وٕچھ بہٕ کُس چھُ أنٛدرٕ چٮ۪وان شراب، وۄنۍ وٕچھ بہٕ أنٛدرٕ کُس چھُ کران گۄناہ، تہٕ بیٚہکھ تِمن کندارِ پٮ۪ٹھ تہٕ پتہٕ نِہکھ تہٕ دِہکھ سزا، یہِ چھُنہٕ صحیح کینٛہہ۔ ایرانس منٛز ییٚلہِ انقلاب آو، پتہٕ ٲسۍ یِم انقلٲبۍ، یِم ٲسۍ بسیج، سپاہ پاسداران، یِم ٲسۍ کھسان دیوارٕ پیٚٹھۍ أنٛدرٕ وٕچھان، أنٛدرٕ ما چھُ کانٛہہ ژادرِ روٚستُے، بدحجٲبی، پتہٕ ٲسۍ تٔمِس دگان أنٛدرَے۔ پتہٕ آو امام سُنٛد پیغام کہِ نہ، تۄہہِ چھُو نہٕ حق، أنٛدرٕ چھُ یِمن پنُن اکھ دُنیا، تۄہہِ چھُو نہٕ حق، نٮ۪بر چھُ بدل چیٖز۔ یِہوٚے چیٖز چھُ آزٕ، اَسہِ چھُ موبایل، چھا؟ یہِ موبایل کیٛاہ چھُ؟ یہِ چھُ پٔرسٕنَل اَکھ چیٖز، اَتھ منٛز ہیٚکہِ خبر کیٛاہ تہِ ٲسِتھ۔ أسۍ چھِ زورٕ جُستُجوٗ کران، اگر أسۍ کٲنٛسہِ ہُنٛد موبایل رَٹو نا، اگر سُہ کھُلیو، پاس وٲرڈ گوس یَلہٕ، توتہِ دِموس گیلری کُن نظر۔ گیلری کھُلاووس، توتہِ وٕچھوس أمِس ما آسہِ کٲنٛسہِ ہُنٛد اورُک یورُک فوٹو۔ چھا؟ یا مثلاً فیس بُک اکاؤنٹ کھُلاووس، یا مثلاً کُنہِ تہِ چیٖز۔ کَمہِ خٲطرٕ؟ تجسس کرنہٕ خٲطرٕ۔ أمِس منٛز کَڑو أسۍ عٲب، یہِ اُچھالو أسۍ۔ یا أمِس رَٹو أسۍ کانٛہہ تیُتھ چیٖزا اَکھ، یہِ ہیٚکہِ نہٕ مےٚ برونٛٹھ کَنہِ پَتہٕ کَتھ کٔرِتھ کِہیٖنۍ۔ قرآن چھُ دَپان، یہِ چھُ اصلاً حرام۔ اصلاً چھُ یہِ حرام۔ تُہۍ ہیٚکِو نہٕ کٲنٛسہِ ہُنٛد پٔرسٕنَل موبایل رٔٹِتھ، پَتہٕ تٔمۍ سٕنٛدِ گیلری وٕچھِتھ۔ یہِ چھُ حرام۔ تُہۍ ہیٚکِو نہٕ کٲنٛسہِ ہُنٛد پٔرسٕنَل اکاؤنٹ کھوٗلِتھ، پَتہٕ وٕچھِتھ۔ یہِ چھُ حرام۔ حرام چھُنہٕ سورُے شراب چیوٚن یوت کینٛہہ۔ کیٛازِ؟ یہِ چھُ أمِس پٔرسٕنَل، یہِ چھِ پرٛایویسی أمِس۔ پَتہٕ وَنہِ وٕچھِو، پَتہٕ ؤنِوُس، یہِ کیٛاہ چھُ، ہُہ چھُ، یہِ تہِ چھُ حرام۔ گوٚو ڈبل۔ تَمہِ پَتہٕ کٔرِو تُہۍ أمۍ سٕنٛز کَتھ، ہے، مےٚ وٕچھ فلٲنۍ سٕنٛدِس موبایلَس منٛز فلٲنۍ چیٖز، گٔے ترٛیٚیِم کَتھ، گوٚو یہِ تہِ حرام۔ نہ اوس وٕچھنُے، نہ اوس اَتھ پٮ۪ٹھ تجسسٕے کَرنُے، تہٕ نہ ٲس کُنہِ جایہِ پَتہٕ اَمِچ کَتھ کَرٕنۍ۔ اَتہِ چھُنہٕ کُنہِ جایہِ ثواب، اَتہِ چھِ حرام، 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 حرام۔ یۄس زندگی حرامَس پٮ۪ٹھ پَلہِ، تٔمۍ سُنٛد ٲخرت کیٛاہ آسہِ؟ تٔمۍ سٕنٛدِس ٲخرتَس منٛز کیٛاہ یی؟ گرن منٛز أڑۍ چھِ تِم عٲب وَنان نیٚبرٕ کَنہِ۔ مثلاً کانٛہہ چھُ نٮ۪ماز گُزار چھُ، اَصٕل چھُ، مومِن چھُ ظٲہِر، حالانکہ وۄنۍ چھُ أمِس گرس منٛز کانٛہہ چیٖزا کُنہِ ساتہٕ۔ کانٛہہ چھُ گژھان تور، دَپان چھُ، "ہے، کیٛاہ چھُو وَنان؟ یہِ چھُ نٮ۪ماز پَران، گرِ چھَس آسان فلٲنۍ کیبل چلان۔" گۄڈٕنٮ۪تھ ژٕ کِتھ کٔنۍ ژاکھ أمۍ سٕنٛدِس گرس منٛز؟ دوٚیِم، یُس یہِ کمرٕ أمۍ سُنٛد چھُ، یہِ چھُ اکھ پرٛایویٹ روٗم، ژٕ کِتھ کٔنۍ گوٚکھ اور أژِتھ؟ ترٛیٚیِم، وۄنۍ اگر ژےٚ عٲب وٕچھُتھ، نیٚبرٕ کَنہِ کیٛازِ ووٚنُتھ؟ نیٚبرٕ کَنہِ کیٛازِ ووٚنُتھ؟ یِم چھِ سٲری چیٖز حرام۔ پتہٕ ییٚلہِ ژٕ غیبت کران چھُکھ، رسول اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، ییٚلہِ بہٕ معراجس ووتُس، تتہِ وٕچھِم أڑۍ نفر پننیو یِمو نمو سۭتۍ پنُن بُتھِس ماز زٕلان۔ دوٚپمس، جبرائیل، نوٚم کم؟ جبرائیل ووٚن، یا رسول اللہ، یِم چھِ چانہِ اُمتٕکۍ تِم نفر یِم غٲبت کران۔ یِم غٲبت کران ٲسۍ، یِمن چھُ یِہوٚے عذاب۔ یِمو نہٕ لُکن ہُنٛد آبروٗ روٚچھ کِہیٖنۍ، بلکہِ ژوتِس پٮ۪ٹھ ترٛووُکھ۔ یِم چھِ تِمے۔ حتیٰ قرآن چھُ اتھ منٛز ونان، أتھۍ آیہِ منٛز، کہِ ولا یغتب بعضکم بعضا، غٲبت مہٕ کٔرِو اکھ أکۍ سٕنٛز۔ آیا تۄہہِ منٛز چھا کٲنٛسہِ پسند سُہ کھیٚیہِ پننِس بٲیِس، مُردار بٲے سُنٛد ماز؟ خۄدا چھُ یِتھ کٔنۍ مثال دِوان کہِ اگر تُہۍ غٲبت کران چھِو، مانُن کیٛازِ برونٛٹھ کنہِ چھُو نہٕ کِہیٖنۍ، یعنی زن چھُ موٗدمُت، تُہۍ چھِو أمۍ سُنٛدُے ماز کھٮ۪وان، تُہۍ چھِو أمۍ سُنٛدُے ماز کھٮ۪وان۔ اکھ عٲلِما گوٚو، عٲرِفا اوس، گوٚو مقبرس پٮ۪ٹھ۔ اتہِ وٕچھُن اکھ بِچارا ژھیٚنمٕتۍ پلو لٲگِتھ، أمِس گرِ آسہِ ظٲہِر کِنۍ چھُ کفن ژوٗر، یا چھُ ژوٗر کرنہِ آمُت، اتہِ ما تھاوان کینٛہہ، یہِ چھُ آمُت۔ أمۍ دِژ أمِس برونٛٹھ کُن نظرا، دوٚپنس، شکل تہِ چھَس یِژھٕے۔ یہِ چھُ وۄنۍ پننہِ، چھِنہ أڑۍ چھِنہ عادتن آسان، اگر کٲنٛسہِ وٕچھِ دوٗرِ، گژھان چھُس نزدیٖک، یہِ چھُ، یہِ ہن تہِ چھَس، یا یہِ چھُ پانے کران، یہِ تہِ چھُس، یہِ تہِ چھُس، یہِ تہِ چھُس، یہِ تہِ چھُس، تہٕ بناوان چھُس ڈاکوٗ۔ یِتھ کٔنۍ أمۍ اَتہِ نَس ییٚلہِ أمۍ وٕچھ، أمِس پَلو تہِ، دوٚپُن، أمِس چھِ پَلو تہِ، شکل تہِ، یہِ چھُنہٕ اورٕ یورٕ تہِ نظر دِوان، أمِس چھِ کَتھ تام قبرِ پٮ۪ٹھ نظر۔ کوٚر أمۍ پننہِ جایہِ یہِ، بنوو أمۍ اکھ تصویٖرا اکھ تہٕ درٛاو۔ شامن شوٚنٛگ، شۄنٛگہِ خوابس منٛز چھُ وٕچھان، أمِس ترٛووُکھ برونٛٹھ کنہِ ماز، مُردار سُنٛد ماز۔ یہِ ووٚتھ اورٕ یِمن جوابس منٛز، دوٚپنکھ، بہٕ چھُس نہٕ حلال ماز کھٮ۪وان، حرامٕچ چھَنہٕ کَتھٕے، کیٛازِ بہٕ چھُس عرفان کِس، مثلاً، اَتھ منٛز سیر و سلوک کہِ، اَتھ منٛز چھُ اَکھ مقام یہِ کہِ لذت گژھِ نہٕ اِنسان تُلُن کُنہِ چیٖزٕچ کینٛہہ۔ گوٚو ماز کھیوٚن چیوٚن بہتریٖن، یہِ چھُ لذت۔ بہٕ چھُس نہٕ یہِ چٮ۪وان، حرامٕچ چھَنہٕ۔ اورٕ ووٚتھُس سُہ، دوٚپنَس، کیٛاہ کھیوتھ نا؟ ییٚمۍ ووٚنُس تعجب سان، کر؟ دوٚپنَس، ٲدۍ۔ کَتہِ؟ مرگُزارَس منٛز۔ بہٕ گوٚوُس فاتحہ پرنہِ، مےٚ کَتہِ کھیوٚو ماز؟ یُس تَتہِ نَس اوس، تٔمۍ سٕنٛز کٔرٕتھ نہٕ غٲبت۔ تَتہِ نَس یُس بِہِتھ اوس، ژےٚ ووٚنُتھ نہ ذہنَس منٛزٕے کہِ یہِ آسہِ ژوٗر۔ ژےٚ کھیوٚتھ نہ ٲدی ماز، وۄنۍ کَتھ چھُکھ پرہیز کران؟ یہِ چھِ عین، یعنی قرآنٕچ چھِ عبارت، بعضی چھِ عینی ہاوان یہِ۔ بعضی چھِ عینی ہاوان، یعنی پگاہ آسہِ یِم خۄدا رٔچھِن، خۄدا رٔچھِن، یِم غیبت آسن کران، تِمن آسہِ پگاہ قیامتس منٛز یُتھ حال کہِ تِم آسن مۄردارن ہُنٛد ماز کھٮ۪وان۔ سُہ یی اَتھِ پرٛٮ۪تھ کٲنٛسہِ کہِ یِم چھِ تِم، یِم چھِ غیب۔ کیٛازِ قرآن چھُ وَنان، تۄہہِ منٛز چھا کٲنٛسہِ پسنٛد تُہۍ کھیٚیِو پننِس مۄردٕ بٲے سُنٛد ماز؟ اگر پسنٛد چھُ، غٲبت کٔرِو، اگر نہٕ پسنٛد چھُ، مہ کٔرِو غٲبت۔ أمِس وَنان چھُ، ژےٚ وُچھُتھ نا، ژےٚ ٲدی سُے کار کوٚرُتھ۔ یہِ چھُ پتہٕ گژھان اَتھ مرگُزارَس منٛز، بہٕ وٕچھِ ہن یہِ نفر، بہٕ ہٮ۪مہٕ ہا أمِس، کیٛازِ غیبت چھُ، یہِ چھُ حق الناس۔ ییٖتِس کالس نہٕ یہِ تٔمِس، ییٚمہِ سٕنٛز غیبت أسۍ کران چھِ، ییٖتِس کالس نہٕ سُہ بخشہِ، خۄداے بخشہِ نہٕ اَتھ۔ یہِ بِچارٕ درٛاو ژھانٛڈان چھُ، أکِس ؤریَس اوس تَتھ مرگُزارَس منٛز پرٛٮ۪تھ دۄہ یِوان، بہٕ وٕچھن نا، اَکہِ وٕہٕرۍ وٕچھُن۔ پیوس کھۄرن پٮ۪ٹھ، دوٚپنس، مےٚ بخٕش تہٕ، مےٚ بخٕش تہٕ، مےٚ کٔر چٲنۍ غٲبت۔ دوٚپنس، مےٚ بخشُے ژےٚ تَمے ساتہٕ، ییٚمہِ ساتہٕ ژےٚ یہِ گُمان دِلس منٛز ٲے۔ بہٕ چھُس نہٕ، نہ اوسُس ژوٗر، نہ اوسُس کینٛہہ۔ بہٕ تہِ چھُس اکھ ؤلی خۄدا اکھ، یُس یِمن مرگُزارن پٮ۪ٹھ بِہِتھ عبرت رٹان چھُ۔ بہٕ چھُس یِمن قبرن نظر کران کہِ بہٕ تہِ آسہٕ پگاہ أتھۍ قبرِ منٛز، مےٚ سۭتۍ کُس حال گژھِ۔ ژےٚ ٲے ذہنس منٛز، مےٚ آو تَمے ساتہٕ پننِس ذہنس منٛز کہِ ژےٚ کٔرٕتھ غٲبت، مےٚ بخشُے ژےٚ تَمے دۄہ۔ یہِ چھُ، یہِ اگر یِمو، یِم چھِ معموٗلی چیٖز، حالانکہِ یِم چھِنہٕ اَسہِ بٔڑۍ بٔڑۍ، تیٖتۍ بٔڑۍ یِمن أسۍ وَنو، بٔڑۍ بٔڑۍ مسٲیِل، نہ، یِم چھِ اَسہِ واریاہ لۄکٕٹۍ مسلہٕ۔ اگر یِم مسلہٕ درست گژھن، زندگی بنہِ صحیح۔ زندگی ییٚلہِ درست بنہِ، ٲخرت کیُتھ بنیو؟ مثلاً أسۍ چھِ حالا انشاءاللہ چھِ سٲری نماز گُزار، خوب باجماعت چھِ نماز پران، سورُے کینٛہہ۔ پننہِ حالہٕ چھِ پرٛٮ۪تھ کانٛہہ چیٖز بڑٕ سونٛچہٕ سان، دِقت سان کہِ اَسہِ اگر یِم نٮ۪مازَس پانٛژھ وقت پَرو، یِم گژھن نہٕ ضایع گژھٕنۍ کِہیٖنۍ۔ مگر نٮ۪بر درٛاے، ہنٛگتہٕ منٛگ کٔر کٲنٛسہِ ہٕنٛز کَتھ، ہنٛگتہٕ منٛگ۔ یہِ نٮ۪ماز، یہِ جُمعہ، یہِ جماعت، یِتھٮ۪ن ہِوٮ۪ن چھُ کۭتیٛاہ نار لگان۔ یعنی اَسہِ آسن نہٕ شاید تیٖژاہ عملے کَرِمَژٕ، ییٖژاہ اَکہِ غٲبت سۭتۍ مۄکلان۔ أسۍ کَتہِ اَنو پَتہٕ تیٖژاہ عملہٕ؟ بیٚیہِ ساروی کھۄتہٕ بوے چھُ بٲیِس نِش ژھٮ۪نان۔ بِلاخرے، انما المؤمنون اخوہ۔ یِم تہِ پانہٕ ؤنۍ دیٖن یِمن کُنُے چھُ، تِم چھِ سٲری بٲے بارٕنۍ۔ خۄداے چھُ وَنان، تُہۍ چھِوا بٲیِس پننِس سٕنٛز، یعنی مےٚ چھِ پتہ، بہٕ چھُس نہٕ پننِس بٲے سٕنٛز غٲبت کران، بہٕ چھُس أکِس ہمسایہِ سٕنٛز، أمِس سۭتۍ چھُنہٕ مےٚ رِشتَے۔ خۄداے چھُ وَنان، یہِ چھُے ژےٚ بوے، ژٕ چھُکھ بٲیِس پنہٕ سٕنٛز غٲبت کران۔ اگر اِنسان أکِس معاشرس منٛز روزِ، تتھ منٛز اعتماد آسہِ اکھ أکِس پٮ۪ٹھ، بروسہٕ آسہِ اکھ أکِس پٮ۪ٹھ، سُہ معاشرٕ آسہِ واریاہ بہتر، بنسبت کہِ یَتھ منٛز بدگُمٲنی آسہِ۔ پتہٕے چھنہٕ، یہِ آو میون گرٕ اسان اسان، یہِ چھنہٕ پتہٕے، خبر کیٛاہ تام چھُس دِلس منٛز۔ بہٕ گژھان تٔمۍ سُنٛد گرٕ، سُہ دَپان، نہ، سیٚدِ بُتھِ آو نہٕ یہِ کِہیٖنۍ۔ خوب، ییٚمہِ ساتہٕ نہٕ یہِ اعتماد روٗد، کٲنٛسہِ دیُت نہٕ گرٕ اَژنہٕ، مُصیٖبتَس منٛز کَتہِ لَگو اَکھ أکِس بکار؟ پَتہٕ وَنان أمِس، ہے، فلٲنۍ سا، أمِس اوس، یہِ اوس کَرٲنی تِمَے کار۔ خوب، ژےٚ کَتہِ چھے پَتہ؟ خۄدا چھُکھ، پٲغمبر چھُکھ، اِمام چھُکھ، کہِ ژےٚ توٚرُے فِکرِ یہِ اوس کَران بد کار؟ چھِنہ مثلاً کٲنٛسہِ، اللہ، یُس مثال اوس اوٚتام دِژٕم، کٲنٛسہِ بَنوو گرٕ، وۄنۍ لَگہِ تٔمِس نار، کٕہٕنۍ گژھِ نہٕ تٔمِس ژھیوراونہِ۔ کیٛازِ؟ مٔکرِ پونٛسُک اَتھٕ چھُ یی، خوب، ژےٚ کَتہِ چھے پَتہ؟ مسجد ہیٚکہِ نا نار لٔگِتھ؟ ہیٚکہِ نا مسجد نار لٔگِتھ؟ کِنہٕ نہ؟ مسجد چھَنہ دَزان؟ اِمام بار چھَنہ دَزان؟ قرآن چھُنہ دَزان؟ تَمیُک مطلب چھا نعوذ باللہ یِم چھِ مٔکرِس پونٛسہٕ بَنیمٕتۍ؟ اگر اَسہِ کُنہِ جایہِ نعوذ باللہ، نعوذ باللہ مسجد لَگہِ نار، تُہۍ بِہِو گَرَن منٛز وٕچھنہِ، ہے نسا وَلہٕ سا، یہِ چھِ مٔکرِس پونٛسہٕ بَنیمٕتۍ، دٔزِن۔ کُس مُسلمان کَرِ برداشت؟ اگر خۄدا دِیِن نجات خانہ کعبس کینٛہہ کرن، مثلاً دشمن کرِ حملہٕ، توپ لگایہِ، کٔنۍ لگایہِ، کٔنۍ وسہِ تتھ، پوٗرٕ دُنیاہس منٛز ییٚتنس مُسلمان ژھۄپہٕ کرنہٕ، کانٛہہ دپہِ مےٚ چھُنہٕ اتھ سۭتۍ کِہیٖنۍ، نہ، سٲری نیرن سڑکن پٮ۪ٹھ۔ کیٛاہ سا اسہِ کعبس دِتُکھ نار؟ رسول اللہ ونان، کعبس کھۄتہٕ بہتر چھُ مومن۔ بعضی رِوایتن منٛز 70 گُنا، 70 گنہٕ بہتر، بعضین منٛز 100 گنہٕ بہتر۔ یعنی کانٛہہ اگر مومن سُنٛد دِل پھٕٹرایہِ، زن پھٕٹرووُن کعبہٕ۔ پتہٕ چھُ فرماوان اصحابن، کعبٕچ کۭژاہ حُرمت چھُ تۄہہِ نِش؟ تِم چھِ دَپان، یا رسول اللہ، یہِ چھُ خانہ خدا، یہِ چھُ، وۄنۍ مومن سُنٛد دِل چھُ امہِ کھۄتہٕ تہِ اعظم۔ یعنی خداوند متعال چھُ، اگر کانٛہہ کعبٕچ حُرمت رچھِ، مومن سٕنٛز حُرمت رچھِ نہٕ کینٛہہ، قبوٗل کرٮ۪س نہٕ۔ کیٛازِ سُہ چھُ دَپان، مومن چھُ أمۍ سٕنٛدِ کھۄتہٕ عظیٖم۔ خوب، یہِ مومن سُنٛد یہِ ایٖمان، مومن سُنٛد زندگی، یہِ چھِ تیٚلہِ ییٚلہِ یِم پانہٕ ؤنۍ صحیح روزان۔ وۄنۍ ییٚلہِ اکھ أکِس خلاف، اکھ أکِس گژھان، کَمہِ پٮ۪ٹھ چھُ یہِ؟ اکھ معموٗلی گُمان یا کٲنٛسہِ ہٕنٛز غٲبت۔ مثلاً اکھ چھُ، حالا اکھ خطیٖبہ چھُ، سُہ چھُ فرماوان، دَپان چھُ، مےٚ ہسا آو دوس اکھ، دوٚپُن، فلٲنۍ یُس ژےٚ ممبر پایس تل اوسُے بِہِتھ، ژٕ اوسُکھ فلٲنۍ جایہِ مجلس پران، تتہِ اوسُے ممبر پایس تل یِوان، ژٕ زانہن سُہ؟ دوٚپمَس، نہ، بہٕ زانہٕ نہٕ، البتہ بہٕ اوسُس گژھان، سُہ اوس پرٛٮ۪تھ مجلس منٛز تور یِوان، شکلہِ زانان، باقٕے چھَم نہٕ پَتہ۔ دوٚپنَم، 40 وُہٕرۍ برونٛٹھ چھُ تٔمۍ اکھ قتل کوٚرمُت۔ 40 وُہٕرۍ برونٛٹھ چھُ أمۍ اکھ، سُہ چھُ قٲتِل۔ بہٕ ووٚتھُس أمِس سیوٚدُے، أمِس، ژےٚ کیٛاہ گوٚے؟ مےٚ نِش اوس سُہ جان اِنسان، ژےٚ ییٚلہِ یہِ ووٚنُتھ، ژےٚ ژوٚٹُتھ سُہ پردے۔ ژےٚ کیٛاہ گوٚے؟ ژےٚ کیٛازِ کٔرٕتھ تٔمۍ سٕنٛز؟ دوٚپُن، ہے، مےٚ دوٚپ، ژےٚ روزی آگٲہی۔ أمۍ ووٚن بِچارَن، اَتھ وَنو أسۍ پنٛنہِ حالہٕ جان نیتہِ سان، مگر کٔرٕن کَتھ غلط۔ یہِ چھُ وَنان، ییٚلہِ بہٕ مِمبرَس پٮ۪ٹھ بیٚہوان اوسُس، سُہ اوس یِوان تَتِنَس، مےٚ اوس نہٕ زٕہٕنۍ خیالَس منٛز یِوان، یہِ چھُ مومِن، مےٚ اوس یِوان ہمیشہِ خیالَس منٛز، یہِ چھُ قٲتِل۔ زُو وَندہو پروردگارس، ییٚمِس سانٮ۪ن تمام کارن ہٕنٛز پتہ چھِ۔ مےٚ منٛز چھِ عٲب ساس، خوٗبی چھَم أڑ۔ یہِ خوٗبی چھُ یہِ برونٛٹھ کُن اَنان، عٲب چھُ یہِ ترٛاوان پتھ کُن۔ بہٕ چھُس مشہوٗر گژھان پننہِ خوٗبی سۭتۍ، یۄس أڑ چھِ۔ اگر میانٮ۪ن بدکارن ہٕنٛز پتہ لگہِ، امیر المومنین علیہ السلام فرماوان، اگر تُہنٛدٮ۪ن بدکارن ہٕنٛز پتہ لگہِ، نہ کرنو مقبرس منٛز دفن، نہ دِنو گرس منٛز جاے۔ یہِ چھُ خۄدا یُس سٲرسٕے ستر کران چھُ، بیٚیہِ اکھ چھُپاوان، بیٚیہِ چھِ أمِس منٛز اکھ خوٗبی، تٔتھۍ چھُ بناوان سورُے کینٛہہ۔ لُکھ چھِ تمام أمِس پرزناوان، ہے، وٕچھ فلٲنِس ہا چھِ یہِ خوٗبی، کٲنٛسہِ چھَنہٕ پتہ أمِس کیٛاہ خٲمی چھِ۔ اگر انسانس، انسان خبر کُس تہِ ٲسِن، اکھ خٲمی تِمن پتہ لٔج، اکھ خٲمی، ییٚلہِ کہِ تِہنٛزِ زندگی منٛز آسہِ یِمو خوٗبی خوٗبی أمِس وٕچھمٕتۍ، جنازس تل تہِ وننس، دپنس، جان مومن اوس، مگر آز برونٛٹھ 30 ؤری اوس شراب تہِ چٮ۪وان۔ یہِ چھِ فرق خۄدایس تہٕ انسانس۔ سُہ خۄدا یُس تمام بدین پٮ۪ٹھ پردٕ ترٲیِتھ، سُہ چھُ دپان، مےٚ یُس بندٕ آسہِ، سُہ گژھِ آسُن میانہِ صفتن ہُنٛد۔ یعنی اگر کانٛہہ بد صفت وول تٔمِس چھُ، سُہ گژھِ تتھ ترٛاوُن پردٕ، نہ کہِ پردٕ گژھٮ۪س تُلُن۔ خۄدایس چھُنہٕ خۄش گژھان سُہ کرِ تہِ، یہِ نہٕ خۄدا کران چھُ۔ اگر اسہِ، تُہۍ یِم ییٚتنس بِہِتھ چھِو، اسہِ منٛز چھُنہٕ معصوٗم، کٕہٕنۍ چھُنہٕ معصوٗم۔ اگر وٕنی بیٚبہِ منٛز کلہٕ ترٛاوو، أچھ ٹینٛٹھ منٛزٕے نیرن خبر کۭتیاہ تِم، اگر گرِکٮ۪ن پتہ لگہِ، گرٕ دِن نہٕ اژنہٕ کینٛہہ۔ خۄدایَن چھا کانٛہہ عٲبہ کوٚڑمُت اَسہِ نوٚن؟ خۄدایَن چھا کُنہِ گۄناہَس پردٕ تُلمُت؟ خۄداے کیٛاہ چھُ اَسہِ وَنان؟ تُہۍ کٔرِو زندگی تِتھ کٔنۍ، لُکَن کٔرِو پردٕ دٲری، پَنُن پان واتنٲیِو۔ کیٛازِ؟ تۄہہِ چھُو پگاہ تَتھ مقامَس پٮ۪ٹھ واتُن، تَتھ دُنیاہَس منٛز واتُن، ییٚمہِ دۄہ پردٕ وۄتھن۔ ییٚمہِ دۄہ پردٕ وۄتھن۔ قیامتس چھُ اکھ دۄہا، اکھ ناو، یوم تبلی السرائر، ییٚمہِ دۄہ سِر گژھن فاش۔ مےٚ چھِ غلطی کٔرمٕژ، بہٕ چھُس 10,000 اَپُز وَنان تَتھ، یہِ گٔژھ نہٕ ہمسایَس مےٚ تَرٕنۍ فِکرِ، گَرِکٮ۪ن تَرٕنۍ فِکرِ، بہٕ کیٛاہ سا مارَن، مےٚ گژھِ آبروٗ، مےٚ چھُ وٕنیُک تام عزت کمومُت، یہِ مۄکلٮ۪م سورُے۔ کٔمِس نِش؟ گَرِکٮ۪ن نِش۔ وۄنۍ ییٚمہِ دۄہ تمام کاینات تَتِنَس کھڑا آسہِ، تَتِنَس تُلَن أمِس سورٕ سٕنٛدِ شکلہِ، تَتِنَس تُلَن أمِس ہوٗنۍ سٕنٛدِ شکلہِ، اَتھ ما چھُ پردَے ترٛاوُن۔ پَتہٕ وَننَس، پروردگارا، یہِ جماعت کیٛازِ یِژھ؟ دَپان، یِم ٲسۍ غٲبت کران، یِم ٲسۍ اَپُز وَنان، یِم ٲسۍ حق کھٮ۪وان، یِم ٲسۍ لُکَن رنٛجناوان، لذا ؤتھۍ آزٕ اَمے شکلہِ منٛز۔ تَمہِ ساتہٕ کُس حال آسہِ؟ تَمہِ ساتہٕ کُس حال؟ وٕنکیٚس اگر أسۍ گُمان کرو، حالا کانٛہہ، مثلاً مےٚ کوٚر کانٛہہ غلط، مےٚ باسیو ییٚتنَس بہٕ غلط اوسُس کران، یہِ بوٗز کٲنٛسہِ یا یہِ وُچھ کٲنٛسہِ۔ یہِ وُچھن وول چھُ میانٮ۪ن گرِکٮ۪ن زانان یا میانٮ۪ن محلہٕ کٮ۪ن۔ مےٚ چھُ پوٗرٕ یقیٖن یہِ گژھِ یہِ وَنہِ کٲنٛسہِ۔ أمِس اِنسانَس کُس حال چھُ گژھان؟ یہِ چھُ، نہ ہیٚکہِ گرٕ گٔژھِتھ، نہ ہیٚکہِ محلَس منٛز کٲنٛسہِ ہُنٛد أژِتھ۔ یہِ چھُ تَتھ حالتَس منٛز مُبتلا گژھان، یہِ وَدِ ہا، وَدان تہِ چھُنہٕ کِہیٖنۍ، یہِ ژَلہِ ہا، ژَلہِ تہِ کوٚت؟ یہِ چھُ دَپان، مےٚ یہِ وٕنیُک تام سورُے سرمایہِ بنومُت اوس، یہِ مۄکلیو سورُے، یہِ مۄکلیو سورُے۔ وۄنۍ أسۍ کۭتیٛاہ بے غٲرت چھِ، اکھ یوٗتاہ کار کٔرِتھ، غٲبت تہِ، سوٗیہِ زن تہِ، تجسس تہِ، یِم سٲری کٔرِتھ، امہِ پتہٕ چھِ گژھان أکِس تٔمِس نفرٕ سٕنٛدۍ پٲٹھۍ، زن تہِ کِہیٖنۍ چھُنہٕ گوٚمُت۔ اللہ اکبر۔ بُتھِ کُس چھُ؟ نٮ۪ماز کٔمِس برونٛٹھ کنہِ چھِ أسۍ پران؟ نٮ۪مازِ کیٛاہ چھِ ونان؟ یہِ چھُ کلام بندس خۄدایس سۭتۍ۔ امام حسن مجتبیٰ علیہ السلام وضو کران، بدنس اژان نٹھ، رنگ گژھان تغیٖر۔ اصحاب ونان، یابن رسول اللہ، یہِ کیٛاہ حالت؟ امام فرماوان کہِ تۄہہِ چھو نا پتہ کرُن کیٛاہ چھُ؟ بس، یابن رسول اللہ، ژٕ چھُکھ معصوٗم، ژےٚ چھُے گژھُن خۄدایس برونٛٹھ کنہِ۔ امام فرماوان، اگر مےٚ خۄدایَن پرُژھ، یا حسن، یُس مےٚ ژےٚ امانت دیُتمُت اوسُے، سُہ وولتھٕ نکھٕ کِنہٕ نہ، بہٕ کُس جواب دِمس؟ یہِ گوٚو پیغمبر سُنٛد فرزند، سٲنۍ چھنہٕ کتھٕے۔ امیر المومنین اللہ اکبر کران، دنیا و ما فیہا نِش گژھان بے خود۔ یا علی کیٛاہ؟ خۄدا اگر پرٛژھم، یا علی، کٲم دِژیمَے نکھٕ وٲجۍ تہٕ بہٕ کُس جواب دِمَس؟ أسۍ ییٖتیٛاہ گۄناہ کٔرِتھ، ییٖتیٛاہ گۄناہ کٔرِتھ، زانٛہہ نہٕ یہِ سونٛچان، اگر خۄدایَن پرُژھ، بدبختا، ژےٚ وُنی یوٚتنَس وُنی وضوٗ کوٚرُتھ، گژھٕ بہٕ کیٛاہ آبہٕ؟ أمِس پرُژھ تہٕ مےٚ اَمہِ آبہٕ، ییٚمہِ سۭتۍ ژےٚ وضوٗ کوٚرُتھ، ژٕ چھُکھٕ بیٚیہِ مےٚ نِش یِوان کَلہٕ تھوٚد تُلِتھ؟ فاطمہ زہرا سلام اللہ علیہا، یا علی، یعنی یہِ چھُ ہُہ دُنیا، یہِ دُنیا، یَتھ دُنیاہَس لَگہِ نہٕ اَسہِ کِہیٖنۍ۔ أسۍ اگر کٲنٛسہِ خٲر کَرو، سُہ کیٛاہ دِیہِ اَسہِ؟ ہیٚکِو کینٛہہ دِتھ؟ تُہۍ اگر کٲنٛسہِ کانٛہہ مدد کٔرِو، سُہ کیٛاہ دِیو تۄہہِ تورٕ؟ کِہیٖنۍ، کِہیٖنۍ نہٕ۔ یعنی یہِ تُہۍ تٔمِس سۭتۍ کران چھِو، تَمہِ نسبت دِیو نہٕ تۄہہِ سُہ کِہیٖنۍ۔ دِنہٕ وول کُس چھُ؟ خۄدا۔ دی کَتہِ؟ ٲخرتَس منٛز۔ أسۍ چھِ دَپان، پروردگارا، ییٚمِس ہمسایَس سۭتۍ کٔر مےٚ نیکی، مےٚ چھُنہٕ کِہیٖنۍ أمۍ سُنٛد ضوٚرَتھ۔ پگاہ ییٚلہِ تَتہِ محشرَس منٛز تُلہِ، پردٕ کٔرۍزِ۔ گۄناہ میٲنۍ گٔژھۍ نہٕ سارنٕے برونٛٹھ کنہِ آشکار گژھٕنۍ، مےٚ کٔرۍزِ پردٕ۔ دُنیا کُس چھُم بساوُن؟ سُہ دُنیا یُس قبرِ منٛز ختم گژھان، یہِ دُنیا چھُ ختم گژھان، سُہ دُنیا شروٗع گژھان چھُ۔ فاطمہ زہرا سلام اللہ علیہا، ییٚمِس ووٚن خۄدایَن، یا فاطمہ، ژٕ وَن، ژےٚ کیٛاہ گژھی؟ سۄ وَنان أمیٖر المومنیٖن، یا علی، ییٚمہِ ساتہٕ مےٚ لحد وَٹَکھ، جلدی ؤتھۍ زِ نہٕ کِہیٖنۍ، جلدی نیٖرۍ زِ نہٕ کِہیٖنۍ۔ کیٛازِ؟ مےٚ چھَنہٕ پَتہ بۄنہٕ کیٛاہ حالا آسہِ میون۔ یِم کم؟ یِم چھِ قرآنَس پٮ۪ٹھ عمل کرن وٲلۍ۔ یِم چھِنہٕ اصلاً قرآن نٮ۪بر کٕہٕنۍ کتھ کران۔ فاطمہ زہرا سلام اللہ علیہا چھُنہٕ زٕہٕنۍ کٲنٛسہِ ونان بد کینٛہہ۔ فاطمہ زہرا چھُنہٕ زٕہٕنۍ کٲنٛسہِ ہُنٛد گُمان بد۔ فاطمہ زہرا چھُنہٕ زٕہٕنۍ کٲنٛسہِ ہُنٛد کینٛہہ بد زوٚن، کٕہٕنۍ نہٕ۔ مگر سۄ تہِ ونان، یا علی، ییٚلہِ لحد وٹکھ أتی روٗزِ۔ فاطمہ، ضوٚرتھ چھا؟ نہ، بہٕ گژھٕ نہٕ اتہِ کُنی زٔنی۔ اتہِ ییٚلہِ یِنم تِم نکیر و منکر پرٛژھنم، من ربک، مےٚ پھیریا؟ بہٕ ہٮ۪کا جواب ؤنِتھ؟ کیٛازِ ییٚمہِ دُنہِکۍ مراحل چھِ تِتھی۔ ژٕ روٗززٮ۪م تٔتی، مےٚ آسی یہِ آش کہِ ژٕ چھُکھ تٔتی قبرِ پٮ۪ٹھٕے مےٚ۔ ییٚلہِ مےٚ جواب وَنَن، بہٕ تہِ وَنَکھ یورٕ جواب۔ اَسہِ گۄناہ گارَن کُس روزِ؟ اَسہِ ما یی امیر المومنین قبرِ پٮ۪ٹھ؟ ییٚمہِ ساتہٕ تِم ملٲیِک یِن، ییٚمہِ ساتہٕ تِم نکیر و منکر یِن، تِم پرٛژھن بیٚیہِ تِتھ کٔنۍ، بیٚیہِ تِتھ کٔنۍ، یِتھ کٔنۍ أکِس گۄناہ گارس پرٛژھان چھِ۔ بہٕ وَنہٕ پَنُن، اِنشاء اللہ تُہۍ ٲسِو مومِن، تَتھ چھُنہٕ شک کِہیٖنۍ۔ بہٕ وَنہٕ پَنُن، مےٚ چھِ غٲبت تہِ کٔرمٕژ، مےٚ چھِ تہمت تہِ دِژمٕژ، مےٚ چھُ سوٗیہِ زَن تہِ، مےٚ چھُ ہنٛگتہٕ منٛگہٕ کٲنٛسہِ مُتعلِق کینٛہہ تہِ کوٚرمُت۔ مےٚ ییٚلہِ قبر وَٹَن، پَتہٕ ییٚلہِ تِم یِن، مےٚ سۭتۍ کُس حال کَرَن؟ بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ، یا علی أتی روزِ، دَپ، بدبخت، ژےٚ کَتہِ تھایوتھ مےٚ عزت تہٕ آبرو دُنیاہَس منٛز، وۄنۍ چھُکھ وٕنکٮ۪س ژھانٛڈان۔ فاطمہ زہرا وصیت کران، یا علی، یہِ چھُ اکھ شیٖشہٕ۔ یا فاطمہ، یہِ کیٛاہ چھُ؟ کیٛازِ وتھا چھِ تِژھ، دُنیا چھُ تیُتھ، یہِ چھُ واریاہ کرٛوٗٹھ۔ بہٕ چھَس نہٕ اور گٔمٕژ زانٛہہ۔ مےٚ چھُ پننِس بابس نِش بوٗزمُت، یُس اتہِ کٮ۪ن مصٲیبن وَدِ، تٔمِس بخشہِ خۄداے۔ مےٚ چھُ تھوٚومُت شیٖشس منٛز یہِ اوٚش۔ بہٕ چھَس دَپان، مےٚ گژھِ اَمہِ سۭتۍ جنت حٲصِل، جہنم گژھٮ۪م ژھٮ۪تہٕ۔ أسۍ شیعہ یِوان، ذِکرِ حسین کران، أسۍ ماتم سرایہِ بناوان۔ پتہٕ کیٛاہ دَپان؟ تُہۍ کیٛازِ کران؟ دَپان، پگاہ کرِ دٮ۪د شفاعت۔ أسۍ چھِ أتھۍ پٮ۪ٹھ۔ أسۍ یِمو محرمس پرِ مرثی۔ وٕنکٮ۪س ییٚمِس مرحوٗم، ییٚمِس گُزریو، أمۍ سٕنٛدٮ۪ن مٲیتن خٲطرٕ، ایٖصالِ ثواب خٲطرٕ کیٛاہ چھُ کرُن؟ اَسہِ چھُ ذِکرِ اہلِ بیت کرُن۔ پتہٕ ییٚلہِ اَسہِ پرٛژھان، تۄہہِ کیٛاہ لاریو؟ خوٗب، تۄہہِ وۄدوٗ، تۄہہِ پوٚشوٗ، تۄہہِ کٔروٕ ذِکِر، أمِس ووت، یُس ییٚمہِ دُنیا گوٚو، أمِس ووت، تۄہہِ کیٛاہ لاریو؟ أسۍ دَپان، کیٛازِ؟ ییٚتہِ چھَنہ دٮ۪د فاطمہ زہرا یِوان، سۄ چھَنہ وٕچھان پننٮ۪ن شُرٮ۪ن، یِم چھِ ذِکِر کران، یِم چھِ حسین سٕنٛز ذِکِر کران، یِم چھِ ودان۔ یتیٖم، یتیٖم، یِمن نہ امام، نہ کانٛہہ وتہٕ ہاوُکھ۔ پتہٕ ییٚلہِ یِم پگاہ محشرس منٛز وۄتھن، بہٕ دپکھ، پروردگارا، یِم چھِ تِمے، یِم ماتم سراین منٛز ٲسۍ آسان، یِم چھِ تِمے، یِم عزا خانن منٛز ٲسۍ آسان۔ مےٚ وٕچھ ہمیشہِ، ییٚلہِ کُنہِ جایہِ ذِکرِ حسین گوٚو، مےٚ وٕچھ ہمیشہِ یِم، ہمیشہِ یِم۔ آز یِمہٕ بہٕ یِمن شفیع۔ اَسہِ چھُ سۄے اُمید۔ اَسہِ چھِ سۄے اُمید، پگاہ تَتھ محشرس منٛز، ییٚمہِ ساتہٕ نہٕ مول نیٚچوِس بکار لگہِ، نہ موج کورِ، تَمہِ ساتہٕ کرو أسۍ فریاد، یا فاطمہ زہرا، اَسہِ چھُ دُنیا کوٚڑمُت اَمے اُمید کہِ ژٕ یِکھ، اَسہِ یِکھ بکار۔ آز کرکھ انشاءاللہ، انشاءاللہ، بحق محمد مصطفیٰ، اَسہِ کرِ شفاعت پگاہ انشاءاللہ۔ یہِ چھُ اَمیُک سورُے، أسۍ چھِ اَمے خٲطرٕ۔ آ، یہِ وَنہٕ بہٕ اوس، دَپَس، جان فرزند چھِنہٕ چٲنۍ، فرزند صالح چھِنہٕ چٲنۍ کینٛہہ۔ اَسہِ یِم وعدٕ کٔرۍ، تِم پھٕٹرٲے سٲری۔ أسۍ بَنے نہٕ تِتھۍ، یِژھ ژٕ یَژھان ٲسٕکھ۔ ژٕ فاطمہ زہرا ٲس یَژھان، ییٚتہِ ییٚتہِ میٲنۍ شی، ییٚتہِ ییٚتہِ میٲنۍ فرزند روزن، وۄپر گژھن دَپٕنۍ، وٕچھِو فرزندانہِ فاطمہ کیُتھ چھُ۔ تِم گژھن فخر کرٕنۍ۔ عرض کروس، أسۍ روٗدۍ نہٕ تِتھۍ، أسۍ روٗدۍ نہٕ تِتھۍ۔ بدبختی چھِ، گۄناہ گارٕے چھِ، مگر وۄمیدوار چھِ۔ ژےٚ بغٲر گژھو کوٚت؟ ژےٚ بغٲر گژھو کوٚت؟ آز کل چھِ کتھا آمٕژ۔ عرض کروس، یا زہرا، اَسہِ چھَنہٕ تیٖژاہ چٲنِس بارگاہہِ منٛز وُکھتھا کینٛہہ، مگر آز بوٗز، کوٗر چھے آمٕژ کربلا پٮ۪ٹھٕ۔ سۄ چھے آمٕژ کربلا پٮ۪ٹھٕ۔ أسۍ تہِ گژھو، أسۍ تہِ گژھو مدیٖنہٕ۔ تَتہِ چھُ رحمت للعالمین، تَتہِ چھُ شافی، تَتہِ چھُ شفیع، تَتہِ چھُ سُہ شفاعت کبریٰ۔ أسۍ تہِ گژھو، پیغمبرس گژھو۔ دَپوس، یا رسول اللہ، أسۍ درٛایی نہٕ اُمتی اصل، أسۍ درٛایی نہٕ اُمتی اصل۔ سانہِ دٔسۍ وٲتٕے زخمی، سانہِ دٔسۍ وٲتٕے اذیتٕے، مگر چانہِ دروازٕ وغٲر کُس دروازٕ آسہِ؟ أسۍ چھِ نااُمید گٔمٕتۍ، أسۍ چھِ نااُمید گٔمٕتۍ۔ اَسہِ بوٗز، کنن گوٚو، قٲفلہ چھُ آمُت، نااُمید قٲفلہ چھُ آمُت۔ أسۍ گۄناہ گار تہِ گژھو نااُمیدٕے۔ اُمید انشاءاللہ لبو تٔتی تتھ دروازس پٮ۪ٹھ۔ کیازِ؟ أسۍ گۄناہ گار، اَسہِ کیٛاہ چھُ وَنُن؟ یا رسول اللہ، گۄناہ کٔرۍ، یا رسول اللہ، روسیا گٔے، یا رسول اللہ، ذلیل گٔے۔ وۄنۍ چھُنہٕ دعا تہِ خۄدا بوزان، پروردگار چھُنہٕ وۄنۍ سون بوزان۔ یا رسول، أسۍ چھِنا اُمتی چٲنۍ؟ تُہۍ ٲسِو نا گِریہِ کران، فرماوان ٲسِو، اُمتی، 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 ودان ٲسِو، فِکر ٲسِو اَسہِ گۄناہ گارن کُن۔ آز چھِ أسۍ آمٕتۍ لُٹِتھ، سورُے لُٹِتھ چھِ آمٕتۍ چٲنِس دربارس پٮ۪ٹھ۔ ژٕ کر خۄدایس نِش اَسہِ سُفٲرِش، اَسہِ سون ما بوزکھ؟ قسم چھِ ییٚمہِ سۭتۍ جناب زینب سُنٛد، یۄس آز کل دپان آمٕژ چھِ کوٚت؟ مدیٖنہٕ۔ کیٛاہ کرنہِ؟ کیٛاہ کرنہِ؟ بٔڈِ بابس وننہِ، بٔڈِ بابا، مےٚ کیٛاہ آو پیش؟ بٔڈِ بابا، مےٚ کیٛاہ آو پیش؟ انشاءاللہ، انشاءاللہ واتو تتھ دربارس پٮ۪ٹھ۔ کیازِ؟ اکھ اُمید چھِ اتہِ بیٛاکھ، زینب زانیو تۄہہِ۔ وُنہِ ما گوٚو زیادٕ کال مارکہٕ بنٛد کٔرمٕتِس؟ پرٛٮ۪تھ دۄہ ٲسۍ نا آسان أمۍ سٕنٛدسٕے بٲیِس ٲسۍ نا پرٛٮ۪تھ دۄہ ودان۔ یہِ وَنہِ اَتِنَس، بٔڈِ بابا، نۄم زانَکھ، نۄم زانَکھ۔ یِمو ترٛوو گرٕ بار، یِمو ترٛوو کار، یِمو ترٛوو بار، یِمو ترٛوو سورُے کینٛہہ، یِمو ووٚد نہٕ پننٮ۪ن مۄردن۔ پنٕنۍ موج مۄیکھ، مول موٗدُکھ، بوے موٗدُکھ، مےٚ وٕچھ نہٕ یِم زانٛہہ تِمن ودان۔ ییٚتہِ کانٛہہ میتہ مران اوس، تتہِ اوس حسین حسین گژھان۔ بٔڈِ بابا، بہٕ زانکھ یِم، بہٕ زانکھ یِم، یِم چھِ چانہِ ڈیڈِ پٮ۪ٹھ آمٕتۍ۔ وۄمید چھکھ، وۄمید چھکھ، نا اُمید کٔرزٮ۪کھ نہٕ، نا اُمید کٔرزٮ۪کھ نہٕ۔ أسۍ تہِ وَنوس، یا رسول، أسۍ چھِ اَتھٕ خٲلی، أسۍ چھِ اَتھٕ خٲلی۔ زینب چھِ آمٕژ، زینب چھِ آمٕژ، یہِ منٛگی، اَسہِ کٔرزِ تہِ عطا۔ انشاءاللہ سانٮ۪ن گۄنہَن گژھِ گُزران۔ زینب کیٛاہ وَنان؟ زینب کیٛاہ وَنان؟ بٔڈِ بابا، مےٚ پرٛژھزِ نہٕ، مےٚ پرٛژھزِ نہٕ، بے حسین ہٮ۪تھ درٛایس، بے حسین ہٮ۪تھ درٛایس، کُنی زٔنی کیٛازِ آیس؟ بٔڈِ بابا، مےٚ پرٛژھزِ نہٕ، بے عباس ہٮ۪تھ درٛایس، بہٕ کیٛازِ کُنی زٔنی؟ بٔڈِ بابا، مےٚ پرٛژھزِ نہٕ۔ بٔڈۍ بابا، مےٚ پرٛژھ زٮ۪نہٕ، زینب، ژٕے قٲفلہ ہٮ۪تھ درٛایکھ، کُنی زٔنی کیٛازِ چھکھ پکان؟ بٔڈۍ بابا، بہٕ چھَس نہٕ ہٮ۪کان ؤنِتھ۔ البتہ یہِ وَنَے، مےٚ وُچھُکھ ہمیشہٕ ژٕ بٔڈۍ بابہٕ، بابہٕ علی مرتضیٰ، بوے حسن مجتبیٰ، سید الشہداء۔ مےٚ وُچھ، اگر کانٛہہ مسافر کُنہِ جایہِ مرِ ہا، اگر یتھ مدیٖنس منٛز مسافرا مرِ ہا، یِم ٲسۍ سٲری نیران۔ اگر کانٛہہ یتیٖما ودِ ہا، یِم ٲسۍ سٲری نیران۔ اگر مسافر مسافرتس منٛز مرِ ہا، لُکن ٲسۍ دپان، "ؤلِو مسافر کرون دفن۔" بٔڈۍ بابا، چٲنۍ مسافر کربلاہس منٛز، چٲنۍ یتیٖم کربلاہس منٛز، کِتھ کٔنۍ ٲسۍ اکہِ آبہٕ دامہٕ خٲطرٕ، اکہِ تریشہِ دامہٕ خٲطرٕ فریاد دِوان۔ بٔڈۍ بابا، کٲنٛسہِ مُسلمانن دِتُکھ نہٕ آب۔ بٔڈۍ بابا، چٲنۍ یِم مسافر، چٲنۍ مسافر، ییٚلہِ کربلا درٛایس، ییٚلہِ کربلا درٛایس، فکر ٲسٕم یِمن بدنن کُس کرٮ۪م دفن، یِمن بدنن کُس ولٮ۪م کفن۔ اما بوٗزُم، مُسلمانو کیٛاہ کوٚر؟ بعضی وُچھُم، کیٛاہ وُچھُم؟ بٔڈۍ بابا، کفن تھووہکھ نہٕ، جامہٕ نیٖہکھ، دستار نیوٗہکھ، پرون جامہٕ، پرون جامہٕ میٲنِس بٲیِس، یُس تٔمۍ کریو تن، دپیون، "زینب، شاید نِنم نہٕ یہِ۔" بٔڈۍ بابا، فریادا دِتُکھ، آیا چھا کانٛہہ یُس یِمن غریٖبن دفن کرِ؟ آیا چھا کانٛہہ یُس یِمن کفن ولہِ؟ تام آے 10 حرام زادٕ، یِمو کوٚر گُرِ سمندر پامال۔ ییٚلہِ أمِس ابتدا کوٚر، دوٚپنَس، ظٲلمو، چھم خٲمہٕ برس پٮ۪ٹھ بیمار بیٚنہِ۔ خانہٕ موج چھم ودان۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله. يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الہی عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر زمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا بحق محمد و آل محمد سانٮ۪ن جسمانی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا بحق جناب زینب یِم مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفای کامل عاجل عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب۔ شفاعت تِہُنٛد کر روزی۔ از نار جہنم دِ نجات۔ بہشت کر روزی۔ از فشار قبر، عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیہ دٲری تھاو قبول۔ اسہِ کر با تعزیہ داران و شیعان ابا عبداللہ مشہور۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا بحق ابا عبداللہ الحسین ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ یِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مومنین مومنات، تِم پننہِ جوارس کُن یِتھ، تِمن کر رحمت و مغفرت۔ مجلس ہُنٛد ذکور و اناث، یِم پننہِ جوارس کُن یِتھ، تِمن کر رحمت و مغفرت۔ خداوندا آغا صٲب کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد، یِمن تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ بر محمد و آل محمد محشور۔ قبر تِہنٛز کر پُر نور۔ روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثواب سۭتۍ مسرور۔ بحرمت سورة الفاتحة۔